معزز علماء کرام، تشریف فرما منتظمین، بتخصیص حضرت مکرمی مولانا شبیر صاحب قادری، مولانا غلام حسن صاحب، مولانا اشفاق صاحب، مولانا یوسف رضا صاحب، مولانا مشتاق قادری صاحب، امیر تحصیل کاروان اسلامی تحصیل چالی شریف، محترم مولانا ریاض قادری، دیگر تشریف فرما جملہ علماء کرام، نعت خواں حضرات، مبلغین، خطباء کرام، تشریف فرما عاشقان رسول رحمت، محبان اولیاء، داغداران حضرت سید موسیٰ مانجو علیہ رحمت و رضوان، پردہ نشین خواتین و حضرات، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ نحمده ونصلي ونسلم على رسوله الكريم وعلى آله الطيبين الطاهرين وأصحابه الكرام الأجمعين وعن التابعين وتبع التابعين، أولياء، صلحاء، علماء، عرفاء لهم بإحسان إلى يوم الدين. أما بعد، قال الله تبارك وتعالى في الكتاب المبين: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. فإن تولوا فقل حسبي الله. صدق الله مولانا العظيم وبلغنا وصدقنا رسوله النبي الأمين مكين طيب طاهر صادق بشير نذير سراج منير ورءوف رحيم. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. مولاي صل وسلم دائما وأبدا على حبيبك خير الخلق كلهم، محمد سيد الكونين والثقلين والفريقين من عرب ومن عجم. هو الحبيب الذي ترجى شفاعته لكل هول من الأهوال مقتحم. ثم الرضا عن أبا بكر وعن عمر وعن علي وعن عثمان ذي الكرم. يا رب بالمصطفى بلغ مقاصدنا واغفر لنا ما مضى يا واسع الكرم، واغفر لنا ما مضى يا واسع الكرم، واغفر لنا ما مضى يا واسع الكرم. چھُ محمد دین و ایمان، یا رسول اللہ سلام۔ چھُ محمد دین و ایمان، یا رسول اللہ سلام۔ سی فدا چھُے میون زُو جان، یا رسول اللہ سلام۔ سی فدا چھُے میون زُو جان، یا رسول اللہ سلام۔ چانہِ باعث خالقن کٔر پٲدٕ سٲرٕے کائنات۔ چانہِ باعث خالقن کٔر پٲدٕ سٲرٕے کائنات۔ عالم، جن و انسان، حور و غلمان، یا رسول اللہ سلام۔ چھُ محمد دین و ایمان، یا رسول اللہ سلام۔ ژےٚ فدا چھُے سون زُو جان، یا رسول اللہ سلام۔ تس خلیلس نارِ نمرود جنتُک بنیو، تس خلیلس نارِ نمرود جنتُک بنیو۔ باعثِ چون نورِ نوران، یا رسول اللہ سلام۔ باعثِ چون نورِ نوران، یا رسول اللہ سلام۔ ژےٚ فدا چھُے میون زُو جان، یا رسول اللہ۔ کٔرِو اَتھ نٮ۪بر سٲری، کٔرِو۔ دٔپِو، یا رسول اللہ۔ یا رسول اللہ۔ وٕنکیٚنَس مٲنۍتو تُہۍ، تُہۍ چھِو کھڑا روضۂ اطہرس پٮ۪ٹھ، تُہۍ چھِو حضوٗرس مُخٲطِب۔ اَمی آیہِ ؤنِوس، اَمی آیہِ ؤنِوس۔ دوٚپُس، یُس فدا گوٚو چانہِ وَتہِ منٛز، سُے خۄداین کوٚر قبوٗل۔ یُس فدا گوٚو چانہِ وَتہِ منٛز، سُے خۄداین کوٚر قبوٗل۔ تس چھِ لرزان جن و انسان۔ اللہ سلام۔ تس چھِ لرزان جن و انسان۔ توے چھِ ونان، ژےٚ فدا چھُے میون زُو جان۔ سر جھکٲوِتھ در ندامت، یُس آقا دربار آو، سر جھکٲوِتھ در ندامت۔ آو تارکن منٛز سُے چھُ تابان۔ یا رسول سلام، تارکن منٛز سُے چھُ تابان۔ سلام، ژےٚ فدا میون زُو جان۔ ژےٚ فدا چھُے میون زُو جان۔ یوٚد کرکھ اسہِ پٮ۪ٹھ کرم یُتھ، کیٛاہ گژھِ کم اے شاہا؟ یوٚد کرکھ اسہِ پٮ۪ٹھ کرم یُتھ، کیٛاہ گژھِ کم اے شاہا؟ نیرنم جگرس مےٚ ارمان، یا رسول سلام، نیرنم جگرس مےٚ ارمان۔ چھُم محمد۔ اکھ نظر ترٛاو، منتظر چھُے دیر تل حامی غلام۔ اکھ نظر منتظر چھُے دیر تل حامی غلام۔ أمۍ چھُ روٚٹمُت چون دامان۔ یا رسول اللہ، اَسہِ چھُ روٚٹمُت چون دامان۔ یا رسول اللہ۔ نعرۂ تکبیر، نعرۂ رسالت، سرکار کی آمد، دلدار کی آمد، آمد ہے آمد، مکی کی آمد، مدنی کی آمد، طٰہٰ کی آمد، یاسین کی آمد، مزمل کی آمد، مدثر کی آمد، کاروان اسلامی انٹرنیشنل۔ اکھ نظر ترٛاو، منتظر چھی دیر تل چٲنی غلام۔ اَسہِ چھُ روٚٹمُت چون دامان۔ لا سلام، مےٚ تہِ چھُ روٚٹمُت چون دامان۔ سلام، ژےٚ فدا چھُے۔ ژےٚ فدا چھُے میون زُو جان۔ اللهم طهر قلوبنا من النفاق، وأعمالنا من الرياء، ولساننا من الكذب، وعيوننا من الخيانة، وأقدامنا على صراط مستقيم، واجمعنا على الكتاب والسنة مع السلامة والعافية والإيمان. اللهم يا أكرم الأكرمين، يا ذا الجلال والإكرام. پروردگارا، یِم تشریف فرما، أہنٛدٮ۪ن دادٮ۪ن دوا، أہنٛدٮ۪ن مرضن شفا۔ أہنٛدِ برکت کر اَسہِ تمامن ہٕنٛدٮ۪ن مرضن شفا، قرضن ادا۔ یِم دوٗرِ دراز علاقو پٮ۪ٹھ آمٕتۍ، تِمن تمامن سان، حاضریٖنن سان، سائلینن سان، یس یُس دود تس تتھ دوا، یس یُس مرض تس تتھ شفا، یس یُس حاجت تس سُہ روا، برحمتک یا ارحم الراحمین۔ اولاً یتھ سٹیجس پٮ۪ٹھ یِم تہِ تشریف فرما علماء، علماء کرام، محترم مشتاق صٲبس پٮ۪ٹھ اسلم صٲبس ہٮ۪تھ، اکہِ اکہِ اگر ناو ہٮ۪مو، واریاہن ہُنٛد چھُ مےٚ پٮ۪وان یادٕے پتہٕ۔ یِم سٲری چھِ یقینی طور مبارک بٲدی ہٕنٛدۍ مستحق کہِ اولیاء کاملینن ہٕنٛدِس بُلاونس پٮ۪ٹھ عرس مقدسس منٛز بیٚیہِ حضرت امام حسین علیہ الصلوۃ والسلام سٕنٛدِ توسل تہٕ دۄہ کہِ نسبت ییٖتیٛاہ تہِ شرکائے علماء چھِ، یِمن علماء کرامن ہٕنٛز مبارک بٲدی کیازِ کٔر مےٚ؟ کہِ عالم دین سٕنٛز آمد کُنہِ تہِ علاقس منٛز یۄس چھِ آسان، حضور علیہ الصلوۃ والسلامن ہُنٛد حدیث مقدس چھُ، یتھ بستی منٛز عالم دین یا متعلم تشریف چھُ انان، اژان چھُ، تمہِ بستی ہٕنٛدٮ۪ن قبرستانن ہُنٛد عذاب چھُ 40 دۄہن اللہ تعالیٰ تھوٚد تُلان۔ یہِ سعادت چھِ یِمنٕے حٲصِل کہِ یِہنٛزِ تشریف آوری سببہٕ چھِ زِندن فٲیدٕ واتٲنی۔ توجہ، زِندن فٲیدٕ واتان، زِندن سۭتۍ سۭتۍ یِم زِندٕ چھِ، ظٲہری اعتبار ووٚن مےٚ زِندٕ، پتہٕ یِم قبرستانن منٛز میت چھِ، تِم تہِ چھِ أہنٛدِس تشریف آوری ہٕنٛدِس رحمتس فیضیاب سپدان۔ گوٚو، یِم تہِ ییٚتہِ تشریف جلسس منٛز آسن تشریف تھٲوِتھ، عموٗمی اعتبار اکھ کرناون تِم پننٮ۪ن ارواحن ہٕنٛدٮ۪ن گۄنہن اندر تخفیف تہٕ مغفرت، دعٲے خٲرو تہٕ خداے سٕنٛدِ رحمت سۭتۍ، بیٚیہِ کرناون ظٲہری دادٮ۪ن، مرضن تہٕ بیٚیہِ دِلن کٮ۪ن راحتُک سکوٗن تہٕ سامان ییٚتہِ حٲصِل کٔرِتھ پننٮ۪ن پننٮ۪ن گرن۔ ترٛیٚیِم کہِ تُہۍ چھِو از آمٕتۍ، تشریف اوٚنمُت، ییٚتٮ۪ن محرم الحرامٕچ اکھ فضیلت چھِ، تتہِ چھُو تۄہہِ از تشریف اوٚنمُت یتھ مقدس تقریبہِ منٛز، أکِس بہلہِ پایہِ ولی کٲملہٕ سٕنٛدِس عرس مقدسس منٛز۔ ولی کٲمل اولیاہن کُن سفر کرُن چھُ سنت انبیاء۔ مےٚ کُن تھٲیِو توجہ، کیٛاہ؟ ولی کے لیے، نبی کے لیے یہ مثال دہرائی ہی نہیں جاتی ہے اور کہی ہی نہیں جاتی ہے کہ ولی کامل یا نبی رسول صلی اللہ علیہ وسلم علیہم الصلوۃ والسلام، یِم عالمِ ارواحس منٛز ٲسۍتن، یِم چھِ توتہِ پُشت و پناہ تہٕ باعث رحمت آسان۔ یِم مالٮ۪ن ہٕنٛدٮ۪ن صلبن منٛز ٲسۍتن، یِم چھِ توتہِ رحمت آسان۔ یِم ماجن ہٕنٛدٮ۪ن رحمن منٛز ٲسۍتن، یِم چھِ توتہِ باعث رحمت آسان۔ یِم اسہِ برونٛہہ کنہِ ٲسۍتن، تیٚلہِ تہِ چھِ یِم خیرات بٲگراوان آسان۔ وۄنۍ ییٚلہِ یِم قبرن منٛز تشریف چھِ نِوان، ؤنِو بٔڑۍ بٔڑۍ، کتھ منٛز؟ تیٚلہِ چھِ تِم تمہِ کھۄتہٕ دۄگنہٕ خیرات بٲگراوان۔ گوٚو ولی کٲمل اولیاء کاملینو منٛز یُس تہِ ولی آسہِ، یس پٮ۪ٹھ پروردگار سُنٛد انعام عطا سپُد، سُہ شیخ العالمس ہیوٗ ولی کٲمل ٲسۍتن، سُہ داتا علی ہجویریس ہیوٗ ولی کٲمل ٲسۍتن، سُہ خواجہ معین الدین چشتیس ہیوٗ ولی کٲمل ٲسۍتن، سُہ محبوب العالمس ہیوٗ ولی کٲمل ٲسۍتن، سُہ ریشمل صٲبس ہیوٗ ولی کٲمل ٲسۍتن، سُہ حضرت سید علی عالی بلخیس ہیوٗ ولی کٲمل ٲسۍتن، سُہ حضرت بابا پیام الدین ریشس ہیوٗ ولی کٲمل ٲسۍتن۔ مسلمان یا انسان جب ولی کا ارادہ کرتا ہے، اپنے گھر سے جب نکلتا ہے، ولی کے تعلق سے جب وہ قدم اٹھاتا ہے، ارادہ کر لیتا ہے، یہ وہم نہیں، گمان نہیں۔ لوگ کہتے ہیں یہ جذبات کہتا ہے، میں جذبات سے بات نہیں کرتا ہوں۔ جب وہ ولی کا رخ کر لیتا ہے، جب ولی کے طرف وہ راغب ہوتا ہے، تو سمجھ لینا خدا کی ساری رحمت اس کے طرف چلی جاتی ہے، رحمت چلی جاتی ہے، رحمت کے فرشتے اترتے ہیں، رحمت کی بے شمار برسات آ جاتی ہے اور کہتے ہیں کہ ولی کے طرف آنے والے، آؤ، فرشتے تیرے لیے دعا کرنے کے لیے تیار ہیں۔ آخر کیوں؟ یہ درگاہ اولیاء ہے۔ ولیوں کے درگاہوں میں رخ کر لو تو سمجھ لینا خدا کی رحمت نے تیرے طرف رخ کر لیا۔ تو نوجوانات، أسۍ چھِ تَوَے وَنان، ییٚلہِ کانٛہہ ولی کٲمل سٕنٛدِس دروازس پٮ۪ٹھ گژھِ، ولی کٲمل سٕنٛدِس دروازس پٮ۪ٹھ گژھِ، ییٚلہِ اللہ تعالیٰ چھُ تٔمِس بابِ صمدیت کھولان، بابِ احدیت کھولان، حتیٰ کہ یِم باب اللہ تعالیٰ ہن چھِ آسان پوشیدٕ تھٲومٕتۍ پننٮ۪ن گۄنہگار بندن ہٕنٛدِ اسبابِ مغفرتن اندر۔ اگر تُہۍ اوراقِ تفسیر پٔرِو یا احادیث پٔرِو، اکھ نہٕ کینٛہہ، زٕ نہٕ کینٛہہ، درجن واد بلکہ ہتہٕ واد مثالہٕ میلنو تۄہہِ، ییٚلہِ خۄدایَن تہٕ خۄداے سٕنٛدۍ رسول علیہ الصلوۃ والسلامن پانہٕ کٔر ذکر اولیاء کاملینن ہٕنٛز، بیٚیہِ کٔرٕکھ تلقین ولین ہٕنٛدٮ۪ن درگاہن منٛز گژھنہٕ خٲطرٕ۔ سبحان اللہ۔ تِکیٛازِ وقت چھُ کم۔ تۄہہِ چھُو گوٚمُت صُبح پٮ۪ٹھ تقریٖر بوزان، تبلیٖغ بوزان علماہن نِش، مُفتی صٲبن نِش۔ ٲخرس پٮ۪ٹھ مےٚ ادنا نابکار انسان سُنٛد، گُنہگار سُنٛد، تُہُنٛد یہِ محبت وٕچھِتھ، شبیٖر صٲبُن محبت وٕچھِتھ، ییٚمہِ سارے ٹیٖمُک یہِ محبت وٕچھِتھ، یہِ محبت چھُ صرف تہٕ صرف، یہِ باپار چھُ صرف تہٕ صرف ولی کٲملن ہٕنٛدِ تعلقہٕ۔ وگرنہ نہ چھُس بہٕ ٹھیکہٕ در تہٕ نہ چھِو تُہۍ میٹھ، نہ چھُس بہٕ پریزیڈنٹ تہٕ تُہۍ چھِو مُلٲزِم، نہ چھُس بہٕ، توجہ چھا سارنٕے، MLA تہٕ تُہۍ چھِو ووٹر، بلکہِ اَسہِ سارنٕے چھُ یہِ اکھ رِشتہٕ یکسر ہیوٗ، یُس اَسہِ حضرت سید موسیٰ مانجو سٕنٛدِ دروازٕ پٮ۪ٹھ چھُ تُلان، شیخ پاک سٕنٛدِس دروازس سۭتۍ چھُ رلاوان، اَمہِ پتہٕ چھُ براہ راست نبی سٕنٛدِس دامنس سۭتۍ رلاوان۔ سبحان اللہ۔ اتھ تعلقس منٛز چھُ یہِ چیٖز انتہٲئی قابل تشخیص، یُس وٕچھنس لایق چھُ، یتھ منٛز خصوٗصیت چھِ امہِ چیٖزٕچ کہِ پروردگار عالمین ییٚلہِ کٲنٛسہِ فضل چھُ کران، عطا چھُ کران، تٔمِس چھُ ولی کٲملن ہٕنٛدٮ۪ن دربارن کُن رۄخ پھِرناوان تہٕ پکناوان۔ بس اکھ زٕ حدیث ونہٕ بہٕ، قرآن چہِ اکھ زٕ واقعہ، تہٕ بہٕ ہٮ۪مہٕ تۄہہِ امہِ پتن رۄخصت۔ توجہ تھٲیِو، تھٲیِو توجہ۔ تھٲیِو توجہ۔ تُہۍ تھٲیِو توجہ۔ مےٚ کُن چھا توجہ سارنٕے؟ تۄہہِ منٛز کُس کُس چھُ، تُلِو اَتھٕ تھوٚد سٲری۔ تۄہہِ منٛز کُس کُس چھُ گژھان شیخ العالم سٕنٛدِس دروازس پٮ۪ٹھ؟ پکھرپوٗر، اجمیر شریف، خانیار شریف، کُس کُس؟ کمہِ نیت چھِو گژھان؟ بولیے، ییٚمِس یہِ حاجت آسہِ، سُہ چھُ تٔمی گژھان۔ میں تو کہتا ہوں کہ یُس گژھان، مےٚ حض گوٚژھ بچہِ بنُن۔ مےٚ چھَنہٕ پَے تٔمِس بنیا کِنہٕ کِہیٖنۍ۔ یُس وَنان کہِ بہٕ گوٚژھُس دولت مند بَنُن، مےٚ چھَنہٕ پَے سُہ بَنیا کِنہٕ کِہیٖنۍ۔ مگر اَکھ کَتھ تھاو ژٕ یاد، یورٕ یِم گۄناہ ہٮ۪تھ ژٕ گژھکھ، ضروٗر تِمو منٛز یِکھ ژٕ کینٛہہ کم کٔرِتھ، تِکیٛازِ تَتہِ چھِ رحمت وَسان آسان۔ اب اس سے کیا مراد ہے، میں بتانا کیا چاہتا ہوں، کہنا یہ چاہتا ہوں، ییٚلہِ تۄہہِ شب برات چھےٚ واتان یا شبِ قدر چھِ واتان، صحیح بخاری، صحیح مسلم، متفق علیہ حدیث چھُ، یُس اکثر علماء کرام بیان چھِ کران توبہٕ کِس عنوانس پٮ۪ٹھ، کہِ أکِس بستی منٛز اوس اکھ صٲحِب اکھ، أمِس شخصن ٲسۍ مسلسل کٔرمٕتۍ 99 قتل۔ بولیے، کۭتیاہ؟ متفق علیہ حدیث، متفق علیہ حدیث۔ آپ سب علماء کرام نے اس کو سنا بھی ہوگا، بیان بھی کیا ہوگا، لیکن الگ الگ تناظر میں۔ لیکن آج اس حقیر فقیر کی زبان سے میں آپ کو اس سے ایک اشارہ دینا چاہتا ہوں۔ سبحان اللہ۔ تُلِو اَتھٕ تھوٚد سٲری۔ یِم ہُپٲرۍ چھِ تشریٖف تھٲوِتھ، یِم تہِ تُلن اَتھٕ تھوٚد۔ تُلِو اَتھٕ تھوٚد۔ وارٕ بوٗزِو کَتھ، ییٚلہِ نہٕ دُنیاہَس منٛز کٕہٕنۍ چیٖز کُنہِ جایہِ چھُ اَندان، مثال کے طور پر، کانٛہہ نفر گوٚو بٮ۪مار، یہِ ووت دَیو کمپاوڈرس محلہٕ کِس، فرق گٔے نہٕ کِہیٖنۍ۔ یہِ دَیو علاقہٕ کِس ڈاکٹرس، فرق گٔے نہٕ کِہیٖنۍ۔ بالٲخٕر ووت یہِ بٔڑِس شفا خانس منٛز، بٔڑِس ہسپتالس منٛز۔ أمِس ووٚنُکھ، دود چھُ اَتھ حدس تام بڑیومُت، خۄدا بچٲوِن۔ وۄنۍ ہیٚکہِ خۄدایی اَتھ فضل کٔرِتھ۔ مےٚ گژھِ معٲفی دِنۍ تِم لُکھ تہِ یِم آستان مانان چھِ، یِم نہٕ مانان تِم تہِ گژھن معٲفی دِنۍ۔ ییٚلہِ یہِ حالت چھِ گژھان، پتہٕ چھِ أمِس ڈاکٹر تہِ وَنان، وۄنۍ گوٚو دُعا کرناوُن۔ وۄنۍ چھُ یہِ محلہٕ کِس اِمام صٲبَس نِش تہِ دُعا کرناونہِ گژھان، علاقہٕ کِس مولوی صٲبَس نِش تہِ دُعا کرناونہِ گژھان۔ دوٚپُس، مےٚ کر تہٕ حض دُعا۔ پیٖر صٲبس نِش دُعا کرناونہِ گژھان۔ یہِ چھُ حاجن تہٕ عمرہ والٮ۪ن شیٚچھِ سوزان، مےٚ کٔرۍزیو دُعا۔ بالٲخر چھُ یہِ رۄخ کران اولیاء کاملینن ہٕنٛدٮ۪ن دروازن کُن۔ یہِ اگر کٲنٛسہِ پیٖر صٲبس نِش تہِ گژھان، عالمس نِش، یہِ چھُ امی نیت گژھان، امی مقصد گژھان کہِ یہِ عالمِ دیٖن کرِ مےٚ دُعا، میون دود ژلہِ۔ ییٚلہِ ظٲہری اعتبار ہر کانٛہہ چیٖز ختم چھُ گژھان، تیٚلہِ چھُ انسان پتہٕ پروردگار سُنٛد دروازٕ تلاش کران۔ نوجوانا، یہِ کتھ تھٲیزِ میٲنۍ یاد۔ مولانا روم فرماوان، حٲدِث چھُ تٔمۍ سُنٛد دِل، تکلیفس منٛز چھُ سُہ انسان یُس دُنیاہس اندر اسبابن ہُنٛد متلاشی آسہِ، ییٚمۍ اسباب سٲرۍ سٲرسٕے زندگی منٛز، وہ ادھر بھی دوڑا، وہ ادھر بھی دوڑا، کہا جب اسباب نے اسے رخصت کیا، اسباب نے کہا، ڈاکٹروں نے کہا کوئی علاج نہیں، اب وہ رب کے در کی طرف لوٹا۔ کہا اس کے دل میں نفاق ہے۔ جب تمہیں لگے کہ میں سختی میں ہوں، میں پریشانیوں میں ہوں، میں اضطرابیت میں ہوں، تو سمجھ لینا اسباب تیرے لیے کچھ معنی نہیں رکھتے۔ تو پہلے ہی رخ اپنے خالق کے طرف کر لینا، اپنے رب کے طرف کر لینا، ولیوں کے طرف کر لینا، نبیوں کے طرف کر لینا۔ سننا اس بات کو۔ یِم لُکھ چھِ ونان پروردگارس کُن رۄخ کرُن گوٚو رۄبس کُن رۄخ کرُن۔ انہیں میں کہنا چاہتا ہوں، جس نے یہ سمجھ کر مسجد کے طرف رخ کیا، یہ خدا کا گھر ہے، اس نے رب کے طرف رخ کر لیا۔ جس نے یہ سمجھ کر موسیٰ مانجو کے در کی طرف رخ کر لیا کہ یہ اللہ کا ولی ہے، تو سمجھ لو اس نے اللہ کے طرف رخ کر لیا۔ جس نے یہ سمجھ کر شیخ العالم کے در اقدس کے طرف رخ کر لیا، مدینۃ المنورہ کے طرف رخ کر لیا، بیت اللہ کے طرف رخ کر لیا، سمجھا کہ یہ رب کا کعبہ ہے، یہ رب کا ولی ہے، یہ رب کا ولی ہے، یہ رب کا نبی ہے۔ جب رب کے کسی بھی علامت، کسی بھی نشانی کے طرف رخ کر لیا تو سمجھ لو لوگو کہ اس نے خدا کے طرف رخ کر لیا۔ نعرۂ تکبیر، نعرۂ رسالت، نعرۂ نعرۂ حیدری۔ اوے چھُس بہٕ بارہا عرض کران، یِمن پروردگارن ولین ہُنٛد تعلق، ولین ہُنٛد محراب، ولین ہُنٛد دروازٕ، مشیٖدِ ہُنٛد دروازٕ عطا کوٚر، پروردگار چھُنہٕ تِمن محروم کران پننہِ رحمتہٕ نِش کینٛہہ۔ اکثر چھِ رحمتہٕ نِش پھیٖرِتھ تِم لُکھ یِوان، یِم صرف اسبابنٕے یوت پٮ۪ٹھ چھِ ظٲہری کٮ۪ن بھروسہٕ کران، یِم پروردگار عالمین سٕنٛدِس آسنس پٮ۪ٹھ چھِ بھروسہٕ کران، تِم چھِ دُنیاہس منٛز تہِ کامیاب آسان، ٲخرتس منٛز تہِ کامیاب آسان۔ تُلِو اَتھ تھوٚد سٲری، تُلِو اَتھ تھوٚد۔ متفق علیہ حدیث کوٚر مےٚ عرض۔ اکھ نوجوان آو مےٚ ییٚتی کنس تل، دوٚپُن، "یہِ نعت حض پٔرۍزِ۔" بیٛاکھ نوجوان آو کنس تل، دوٚپُن، "یہِ واقعہ حض ؤنۍزِ۔" اب میں نے اس نوجوان کے لیے اسی واقعہ کو اپنی مضمون کا عنوان بنایا۔ تُلِو اَتھ تھوٚد سٲری۔ تۄہہِ منٛز کس کس تمنا کہِ از گوٚژھ پروردگارِ رحمان اسہِ پٮ۪ٹھ مہربان گژھُن؟ تمہِ خٲطرٕ چھِ تۄہہِ پروردگارِ عالمیٖنن واریاہ وتہٕ تھایمٕژ۔ براہ راست چھُنہٕ مُمکِن کٕہٕنۍ چیٖز آسان۔ سُہ چھُ صرف تیٚلہِ پروردگار سُنٛد فضل تہٕ احسان سپدِ۔ یہِ صٲحب درٛاو، أمۍ کٔژ قتل ٲسۍ کٔرمٕتۍ؟ اَکہِ دۄہ ترٛوو أمِس پروردگارن دِلس منٛز القا، ہے، بالٲخر چھُ مرُن، خدایس کُس جواب دِمو؟ لیکن کٔژ قتل ٲسِن کٔرمٕتۍ؟ اب سیدھی سی بات ہے، یتھ شریعتس منٛز چھنہٕ، شریعت مصطفیٰ منٛز قتلس کُنی قطعاً گنجٲیش۔ اب اس نے اپنا رخ کیا، وہ آیا ڈھونڈتے ڈھونڈتے ایک مولوی صاحب کو، اکھ رٲہِبا اکھ، رٲہِب، یِم کھڑا چھِ منتظمین، یِمن چھِ گُزٲرِش، یِم تھاوَن تشریف پتھر۔ باقی اب کسی کو مت کچھ کیجیے، وقت نہیں ہے۔ میں تمہیں انشاءاللہ الرحمن، ثم انشاءاللہ الرحمن بہت جلدی فارغ کروں گا۔ سارنٕے چھِ گُزٲرِش پتھر بِہن۔ مےٚ کُن تھٲیِو توجہ سٲری۔ تُلِو اَتھٕ تھوٚد سٲری، ؤنِو یا رسول اللہ۔ کوٚت آو دٔریافت کران کران؟ رٲہِبس کوٚرُن سوال، ووٚننس، دوٚپنس، مےٚ چھِ کٔرمٕتۍ 99 قتل۔ کۭتیٛاہ؟ 99 قتل۔ دوٚپنس، وۄنۍ چھُس بہٕ یژھان بہٕ کرٕ ہا توبہٕ، رۄبس منٛگہٕ ہا بخشٲیِش۔ بخشش اگر سُہ کرٮ۪م، مغفرت کرٮ۪م، تیُتھُے وَنتَم کانٛہہ وظیفہ، کانٛہہ طریٖقہ، بہٕ کیٛاہ کرٕ؟ یہِ رٲہِب گوٚو بڑٕ پریشان، ییٚلہِ أمۍ قتلُک بوٗز۔ دوٚپنس، سُہ تہِ 99۔ سُہ یا 99 کٔرمٕتۍ؟ دوٚپنس، اَوا، 99۔ دوٚپنس، ژےٚ اَندی نہٕ کِہیٖنۍ۔ ژےٚ چھُے جہنمس گژھنہٕ گژھنُے۔ ژےٚ ترٛاوی نہٕ اللہ تعالیٰ، ژےٚ کری نہٕ اللہ تعالیٰ مغفرت، قتلس چھنہٕ بخشش۔ یہِ ووٚتھ یہِ صٲحِب، أمۍ کوٚر ارادٕ، أمِس کھوٚت شرارت۔ أمِس روٗد نہٕ پننِس غصس پٮ۪ٹھ کنٹرولٕے۔ یہِ گوٚو غصہٕ منٛز نٮ۪بر نیٖرِتھ۔ یہ آپے سے باہر ہوا۔ اس نے تلوار نکالی، کہا، تو نے کیا کہا؟ کہا، مغفرت تیری نہیں ہو سکتی۔ أمۍ دوٚپ، ہتا ییٚلہِ وۄنۍ دزنُے چھُ نارس، ییٚلہِ وۄنۍ جہنمس گژھنہٕ گژھنُے چھُ، چھُنا صلاح یہِ تہِ ژھٕنون برابر کٔرِتھ۔ أمۍ کٔژ ٲسۍ کٔرمٕتۍ؟ أمۍ ژھُن ۂتِم تہِ مٲرِتھ، یعنی سنچری برابر۔ اوٚتانۍ ٲسۍ 99، وۄنۍ کٔژ گٔے برابر؟ 100۔ اَمہِ پتہٕ ووٚتھ یہِ درٛاو، مگر أمِس گٔے نہٕ وۄنۍ اَتھ قتلس پٮ۪ٹھ پشیمٲنی، شرمندگی قطعاً کِہیٖنۍ۔ کُنہِ کُنہِ وِزِ چھِو تُہۍ پننِس بچس کران نصیحت، نصیحت منٛز چھِو تُہۍ نٮ۪بر نیران، چوب چھُس دِوان، کھکھٕر چھُس دِوان، پننٮ۪ن 10 نفرن منٛز، دوستن منٛز چھُس بے عزتی کران۔ پھر وہ بچہ کہتا ہے کہ اب تو سب گیا، اب میں کس کی بات سنوں، اب میرے لیے کوئی معنی نہیں رکھتا ہے۔ اوے چھُ ہر چیٖزس پروردگارن اکھ طریٖقہٕ مقرر کوٚرمُت۔ أمۍ ییٚلہِ کتھ بوٗز، 100 قتل گوٚو برابر۔ یہِ چھُ یورٕ پکان، اورٕ وٕچھ أمۍ بیٛاکھ اکھ رٲہِب پکان، زبردست نیک باسان، روے نپ نپ کرٕوُن، پیشٲنی کھُلہٕ کھُلہٕ۔ یہِ ووٚتھ أمِس، دوٚپنس، ہے، مےٚ چھُ باسان، ژٕ چھُکھ بڑٕ غصس منٛز کوٚت تام گژھان۔ یہِ رٲہِب ووٚتھ أمِس قٲتلس، ژٕ چھُکھ شرارتس منٛز کوٚت تام گژھان، کوٚت چھُ یہِ ارادٕ کوٚرمُت؟ دوٚپنس، کُنُے نہٕ، بہٕ چھُس فلٲنۍ گامس منٛز بسان، بہٕ آس یتھ بستی منٛز، اسی لیے آس کہِ مےٚ ٲسۍ 99 قتل کٔرمٕتۍ۔ لُکو ووٚن مےٚ، اتہِ چھُ ساروی کھۄتہٕ بوٚڑ بارٕ رٲہِب، بوٚڑ بارٕ پیٖر یا مولوی۔ بہٕ آیوس تٔمِس نِش طلب کرنہِ یہِ مسلہٕ، مےٚ کِتھ پٲٹھۍ بخشہِ خۄدا 99 قتلن؟ تٔمۍ ووٚن مےٚ جواب، ژےٚ بخشی نہٕ کینٛہہ۔ دوٚپنس پتہٕ، دوٚپنس، مےٚ ژھُن سُہ تہِ قتل کٔرِتھ۔ یہِ لرزیو، أمِس ؤژھ تھر تھر، اس لیے نہٕ یہِ کرِ مےٚ قتل، لیکن أمِس ؤژھ اس لیے تھر تھر کہِ یہِ اوس ہُمِس رٲہِبس زانن وول۔ أمِس اوس تٔمۍ سُنٛد مقامِ تقویٰ پتہ، اسے اس کی خبر تھی۔ یہ اٹھا، اس نے اس کو کہا کہ خدا کی رحمت بہت بڑی ہے، تیرے 100 قتل بہت چھوٹے ہیں۔ یِتھ پٲٹھۍ نبی علیہ السلامس نِش آو اکھ صٲحِب، دوٚپُن، یا رسول اللہ، مےٚ حض چھُ یکے بعد ترٛےٚ پننہِ کورِ زِندَے دفنایمٕژ، لیکن ٲخرِم کورِ پٮ۪ٹھ گوس بہٕ پشیمان، اس لیے سۄ ٲس مےٚ تیٖژ ٹٲٹھ کہِ مےٚ اوس کوٚرمُت ارادٕ، یہِ مارن نہٕ بہٕ۔ دوٚپنس، بہٕ اوسُس دۄہے پنٕنۍ تھکان دوٗر کران تٔمِس وٕچھِتھ۔ یعنی ییٚلہِ بہٕ تھکان اوسُس، بہٕ اوسُس تٔمۍ سٕنٛدِ گِنٛدنہٕ سۭتۍ کران۔ ییٚلہِ سۄ بٔڑ بٔڑ گٔے، مےٚ ووٚن پنٕنۍ أکۍ دوستن، رفیٖقن، دوٚپنم، ٲخرس وٲژٕے ژےٚ تہِ وٲرۍ، چٲنۍ کوٗر تہِ یی کٔچھ نِکہن۔ مگر تٔمۍ ووٚن تٔمِس بڑٕ تیز کٔرِتھ، تمسخرن۔ دوٚپُس، یہِ گوٚو نہٕ برداشت یا رسول اللہ کینٛہہ۔ دوٚپنس، اس لیے حض اوسُس بہٕ اوے کران عرض، بہٕ یِمہٕ ہا تنہٕ پٮ۪ٹھ یور، مگر میون گۄناہ چھُ تیوٗت بوٚڑ، اتھ چھنہٕ بخشش ہٕنٛز گُنجٲیش۔ أمۍ کٔر بیٚیہِ کتھ بنٛد، یہِ بہریو نہٕ وننس کینٛہہ۔ نبی علیہ السلامن ووٚنُس، تمام علماء تھاون مےٚ کُن توجہ۔ دوٚپنس، وَن، خۄداے سُنٛد عرش چھا بوٚڑ کِنہٕ چون گۄناہ؟ گۄڈٕ ووٚننس، زٔمیٖن چھا بٔڑ کِنہٕ چون گۄناہ؟ دوٚپنس، میونُے گۄناہ۔ دوٚپنس، خۄداے سُنٛد کعبہٕ چھا بوٚڑ کِنہٕ میون گۄناہ؟ دوٚپنس، چون، نہ حظ، میونُے گۄناہ۔ آسمان چھا بٔڑۍ کِنہٕ چون گۄناہ؟ دوٚپنس، نہ، میونُے گۄناہ۔ ییٚلہِ دوٚپنس، عرش چھا بوٚڑ کِنہٕ؟ دوٚپنس، نہ، میونُے گۄناہ۔ دوٚپنس، لوحِ محفوظ چھا بوٚڑ کِنہٕ یہِ ہسا چون گۄناہ؟ دوٚپنس، نہ حظ، میونُے گۄناہ۔ دوٚپنس، وۄنۍ وَن تہٕ، خۄداے چھا بوٚڑ کِنہٕ چون گۄناہ؟ دوٚپنس، نہ، خۄداے چھُ بوٚڑ۔ دوٚپنس، تیٚلہِ وَن ژٕ تس سٕنٛدِس محبوٗبس، تیٚلہِ وَن ژٕ پروردگار سٕنٛدِس محبوٗبس۔ أتھۍ پٮ۪ٹھ ووٚتھ، فاعفوا واصفحوا حتى يأتي أمر الله۔ تُہۍ ؤنِو حظ یِمن، یا رسول اللہ صلی اللہ علیہ وسلم، توٚتام بشارت مغفرتٕچ، پتہٕ کرٕ بہٕ فٲصلہٕ پانے بہٕ کٔمِس کٔمِس بخشہٕ۔ مگر پننہِ دربار منٛز کٔرۍزٮ۪ن نہٕ نااُمید۔ اوے چھُسو بہٕ تۄہہِ ونان، ولی سٕنٛز درگاہ یا نبی سٕنٛز درگاہ چھِ ہر نااُمید دِل سٕنٛدِ دِلہٕ خٲطرٕ مداوا، ہر پریشٲنی ہُنٛد حل۔ تُلِو اَتھٕ تھوٚد سٲری، کُس کُس یژھان میانٮ۪ن پریشٲنین گوٚژھ حل گژھُن، تو اپنا رخ مصطفیٰ کے طرف کر لو یا ولیوں کی طرف کر لو۔ پتہٕ کیٛاہ حظ سپُد؟ حضور علیہ الصلوۃ والسلام فرموس پتہٕ، دوٚپنس، پتہٕ حظ نی مےٚ پنٕنۍ یہِ کوٗر سۭتۍ۔ دوٚپمس، وَلہٕ بہٕ نِمتھ ژٕ آز بازار گِنٛدنہٕ خٲطرٕ، بہٕ اَنے ژےٚ کھِلونہٕ۔ اَسہِ چھِ آز عجیٖب اکھ گیم گِنٛدٕنۍ، کھیل کھیلٕنۍ، گِنٛدُن، تماشہٕ گِنٛدُن۔ دوٚپنس، بہٕ ووتُس جنگل، جنگلس منٛز کھوٚن مےٚ چاہ، کھالنٲوٕم یِہوٚے کوٗر میٚژ۔ دوٚپنس، ییٖتِس کالس یہِ برابر یوٚتس تام، اَمہِ پتہٕ لٲج مےٚ یہِ میٚژ أمِس واپس پھِرٕنۍ۔ دوٚپنس، پھِران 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 پھِران، ییٚلہِ أمِس یوٚت تام تہِ گٔے یہِ میٚژ، توٚت تام تہِ ٲس مےٚ وَنان، بابا، ژےٚ ما چھُے میٚژ پھِران پھِران تکلیٖف گژھان؟ ژےٚ ما چھُے تکلیٖف گژھان؟ لوگ ڈرتے ہیں یہ بات کہنے سے رحمتاً للعالمین۔ لوگ آج ڈرگ ڈے مناتے ہیں، وومنز ڈے مناتے ہیں، مدرز ڈے مناتے ہیں، فادرز ڈے مناتے ہیں۔ میں نے کہا، ایک میرے مصطفیٰ کا مصطفیٰ ڈے مناؤ، سارے دن اسی میں نکل آتے ہیں۔ یُس نبی چھِ عظمت ونی، ماجہِ ہٕنٛز یا مٲلۍ سٕنٛز تہِ، ماجہِ ہٕنٛز یا مٲلۍ سٕنٛز تہِ، حتیٰ کہ دپی خانہ کعبہ کی متلاشی ژےٚ چھی گری خانہ کعبہ۔ لۄکٕٹ کتھ ما چھِ؟ تتٮ۪ن ہاوی اہمیت کہِ خاندارنہِ ہٕنٛز اہمیت کیٛاہ چھِ، ماجہِ ہٕنٛز کیٛاہ چھِ، بیٚنہِ ہٕنٛز کیٛاہ چھِ۔ اوے چھُ مےٚ یاد پٮ۪وان رسول رحمت صلی اللہ علیہ وسلم، نبی علیہ السلام۔ کٔژ دۄختر آسہٕ رسول رحمتس؟ تیٚلہِ ؤنِو۔ تہٕ ناو ؤنِو۔ رقیہ۔ شاباش۔ ساروی کھۄتہٕ لۄکٕٹ ٲس عمرِ منٛز۔ راتھ وٕچھ مےٚ فیس بُکس پٮ۪ٹھ اکھ مولوی صٲب، سُہ اوس وَنان، نعوذ باللہ من ذالک، یہِ ہسا چھُ غلط۔ حضور علیہ السلام ہس ٲس اَکٕے کوٗر۔ بڑا میرا موڈ کل خراب ہوا۔ پتہٕ اوس سُہ تواریخ طبری ہٮ۪وان پیش کرٕنۍ یہِ ثٲبت کرنہٕ خٲطرٕ۔ مگر واقعہ کُس اوسُس دِوان؟ واقعہ مباہلہ ثٲبت۔ اگر ہسا قرآن آو، أنِوُکھ سا پننہِ عیال تُہۍ تہِ تہٕ عیساین ووٚنُکھ تُہۍ تہِ أنِو۔ وأبناءنا وأبناؤكم ونساءنا ونساءكم۔ تیٚلہِ کیٛازِ سا آیہِ اَتھ منٛز فاطمۃ الزہرا یٲژ اَننہٕ رضی اللہ تعالیٰ عنہا، بیٚیہِ ترٛےٚ کیٛازِ آیہِ نہٕ اَننہٕ؟ لیکن جہالتُک حد چھُ یہِ کہِ سُہ اوس وَنان، اس لیے نہ سا آسہٕ نہٕ کینٛہہ۔ تٔمِس ٲس نہٕ نادان، پاگل، جٲہِل مولوِیَس یہِ تہِ پتہ۔ تَمہِ دۄہ اوس تِمو ترٛیٚشوِیو انتقال کوٚرمُت۔ تَمہِ دۄہ ٲس فاطمۃ الزہرا یٲژ ظٲہری طور زِندٕ۔ اگر تِم تہِ آسہٕ ہن، تِم تہِ انہٕ ہن تمہِ وِزِ تشریف۔ اس لیے کہ اتھ عقیدس پٮ۪ٹھ بار بار چھیڑِتھ لُکن ہٕنٛدٮ۪ن جذباتن تکلیف واتناوُن، یہ کوئی دینی خدمت نہیں ہے۔ لیکن اتھ چھُنہٕ شک کینٛہہ، فاطمہ الزہرا ٲس ساروٕیو منٛز ٹاٹھ ہِش کوٗر۔ سبحان اللہ۔ وارٕ بوٗزِو کتھ۔ مےٚ کُن چھا مشتاق صٲبا توجہ؟ ییٚلہِ یہِ تشریف ٲس انان رسول خدایس نِش، صلی اللہ علیہ وسلم۔ تیٚلہِ تُلِو اتھ تھوٚد، تُلِو اتھ تھوٚد۔ ییٚلہِ یہِ وٲری پٮ۪ٹھ چھِنہ یہِ کوٗر یِوان واپس، یہِ چھُسو بہٕ تَمِچ حقیٖقت وَنان۔ ییٚلہِ یہِ یی ہے کُنہِ دۄہ حضوٗرَس نِش صلی اللہ علیہ وسلم، أمۍ سٕنٛدِس خاندارَس کیٛاہ اوس ناو؟ حضرت علی المرتضیٰ رضی اللہ عنہ۔ ییٚلہِ یِم ٲسۍ یِوان حضوٗر علیہ السلامَس نِش، بخدا حدیثن منٛز چھُ درج، نبی اوس پننہِ نشست پٮ۪ٹھ تھوٚد وۄتھان۔ سبحان اللہ۔ پتہٕ اوس ونان، "ول فاطمہ، ییٚتٮ۪ن بیٚہہ میانہِ جایہِ۔" بیٚیہِ اوسُس ونان، "ووٚنمَے مول تہٕ موج تہِ۔" سبحان اللہ۔ ووٚنمَے مول تہٕ موج۔ کس ٲسۍ ونان؟ حضرت فاطمہ الزہرا۔ آخر تھا نا یہ، سبب تھے نا اس کے، اسباب تھے نا، اسباب تھے نا یہ۔ دوٚپُس، مول تہٕ موج میون ژےٚ پٮ۪ٹھ قربان۔ یعنی کہ نبی علیہ السلام اوس ونان فاطمہ الزہراس، میون مول موج چھُ أچھنٕے ژےٚ قربان۔ توجہ چھا سارنٕے؟ فرماوان اوسُس، میون مول موج ٲسۍ ژےٚ پٮ۪ٹھ قربان۔ پتہٕ اوس تھوٚد پننہِ نشست پٮ۪ٹھ وۄتھان، پتہٕ اوسُس پنٕنۍ نشست آفر کران، ؤلِو ییٚتٮ۪ن تھٲیِو تشریف۔ یِہے فاطمہ الزہرا، توجہ چھا سارنٕے؟ یہِ تہِ ٲس کوٗر رسول رحمتن صلی اللہ علیہ وسلم۔ مگر کتھ چھِ مےٚ تۄہہِ بدل ونٕنۍ۔ توجہ چھا سارنٕے؟ بہٕ کیٛاہ اوسُس تۄہہِ ونان؟ تَلہ کیٛاہ؟ ہے شاباش۔ نہ، تمہِ پتہٕ کیٛاہ اوسُس بہٕ ونان؟ یاد چھا کٲنٛسہِ؟ ہے شاباش۔ تٔمۍ ووٚنُس، دوٚپنس، مےٚ حظ ییٚلہِ یہِ کوٗر وۄنۍ بۄن ترٲو، توجہ چھا سارنٕے؟ یہِ حظ چھُنہٕ مےٚ دِلہِ منٛز نیران تٔمۍ سٕنٛز یِم کرٛیکہٕ۔ نبی علیہ السلامو کوٚر أمِس تہِ رۄبس نِش دُعا، دوٚپہس، ژےٚ تہِ چھُے معاف، مگر ناپسنٛد کٔرٕکھ أمۍ سٕنٛز یہِ عمل۔ مےٚ کُن تھٲیزیو توجہ۔ أمۍ شخصن ییٚلہِ ووٚن، مےٚ چھُ کوٚرمُت کٔژ قتل؟ 99۔ یہِ ہُہ صٲحب ووٚتھُس، یہِ رٲہِب واپس، دوٚپنس، فِکر چھَنہٕ، پروردگار سُنٛد عرش چھُ واریاہ بوٚڑ، پروردگار سٕنٛز رحمت چھِ واریاہ بٔڑ۔ ژٕ پھیر واپس، ژےٚ کری خدا مغفرت۔ دوٚپنس، مےٚ وَن تہٕ کِتھ پٲٹھۍ؟ دوٚپنس، مےٚ وَن۔ کِتھ پٲٹھۍ؟ وٕچھو نوجوان، أسۍ کیٛازِ چھِ گژھان شیخ العالمس سُنٛد؟ وٕچھِو میانہِ مولوی صٲبا، أسۍ کیٛازِ چھِ گژھان پکھرپوٗر؟ أسۍ کیٛازِ چھِ گژھان لۄکٹیو لۄکٹیو دربارو پٮ۪ٹھ بڑٮ۪ن بڑٮ۪ن دربارن؟ اَسہِ تہِ آسہِ خبر مسجد چھِ سانٮ۪ن گامن منٛز تہِ، شہرن منٛز تہِ، لیکن أسۍ کیٛازِ گژھان؟ بوز کیٛازِ؟ یہِ رٲہِب ووٚتھ أمِس، یہِ چھُ بیان کران رسول خدا صلی اللہ علیہ وسلم۔ پننٮ۪ن صحابہٕ صٲبن۔ فرماوان چھُکھ صحابہٕ صٲبو، تمہِ پتہٕ کیٛاہ سپُد واقعہ؟ یا ووٚتھ یہِ رٲہِب أمِس، دوٚپنس، ژےٚ بخشی خدا، مگر تمہِ خٲطرٕ چھُ شرط۔ کیٛاہ شرط؟ دوٚپنس، تمہِ خٲطرٕ چھُ یتھ شہرس منٛز، یتھ بستی منٛز بخشی نہٕ ژےٚ خدا کینٛہہ۔ ژےٚ چھے یہِ بستی ترٛاوٕنۍ، یہِ شہر چھُ ییٚتی ترٛاوُن، ییٚتہِ چھُے ژےٚ نیرُن، بیٚیِس أکِس شہرس منٛز چھُے گژھُن۔ دوٚپنس، نہ حظ، تتھ شہرس تہٕ یتھ شہرس کیٛاہ فرق؟ یتھ شہرس منٛز تہِ چھِ بتہٕ کھٮ۪وان لُکھ، تتھ شہرس منٛز تہِ چھِ کھٮ۪وان۔ ییٚتہِ تہِ چھِ لُکھ کلمہٕ پران، تتہِ تہِ چھِ پران۔ فرق کیا ہے اس شہر اور اس شہر میں فرق کیا ہے؟ یہ اٹھا یہ راہب، اس نے اس کو کہا، فرق یہ ہے کہ اس شہر اور اس میں فرق یہ ہے، اس میں عام لوگ رہتے ہیں، اس شہر میں اللہ کے اولیاء رہتے ہیں۔ سبحان اللہ، نعرہ تکبیر، نعرہ رسالت، نعرہ حیدری، انٹرنیشنل کاروان اسلامی، انٹرنیشنل کاروان اسلامی۔ تتھ شہرس منٛز چھِ ولی روزان، اولیاء روزان، ولی کٲمل روزان۔ بوٗزِو ہو مخدوم صٲبُن کھسن والیو۔ أسۍ نہ چھِنہٕ مخدوٗم صٲبُن گژھان ظٲہری حاجتٕے یوت منٛگنہِ کینٛہہ، بلکہِ اَسہِ چھُ یقیٖن کہِ أسۍ چھِ گۄنہہ گار۔ سانٮ۪ن گۄنہن چھُ مغفرت ولی کٲملن ہٕنٛدٮ۪ن دروازن پٮ۪ٹھ گژھان۔ کٔرِو اَتھ نٮ۪بر سٲری۔ ییٚلہِ ژٕ مخدوٗم صٲبنہِ ہیٚرِ چھُکھ کھسان، ہیٚرِ چھُکھ کھسان، ہیٚرِ پتہٕ چھُکھ واتان درگاہس منٛز یا کُنہِ تہِ ولی سٕنٛدِس درگاہس منٛز، پتہٕ چھِ آسان ونان، دپان چھِ آس، ہیٚرِ چانہِ چھُم کھسُن معراج مےٚ، ہیٚرِ چانہِ چھُم کھسُن معراج مےٚ، چون نالہ چھُے حض بر سر تاج مےٚ، چون نالہ چھُے حض بر سر تاج مےٚ۔ شانہِ دربارٕچ گدٲیی راج مےٚ، شانہِ دربارٕچ گدٲیی۔ المدد یا شیخ حمزہ پیر ماں، المدد یا شیخ حمزہ پیر ماں۔ نتہٕ واتکھ دستگیٖر صٲبُن۔ کوٚت؟ دستگیٖر صٲبُن۔ تُل اَتھ تھوٚد سٲری۔ تتہِ دپکھ، مےٚ کیٛاہ چھُم غم کمیُک غم دِوان چھُس دس۔ غم مےٚ کیٛاہ چھُم غم کمیُک چھُم غم دِوان چھُس دستگیٖر صٲب۔ دم کٔرِم مُشکِل مےٚ آسٲنی جنابِ ہسا پیٖرو مسا روشن شہنشاہ مسا شم ہسا پیٖرو مسا روشن شہنشاہ شم چھُس نا چانہِ توشنی مدد۔ نی بہٕ چھُس نا چانہِ توشنی جناب شاہ جیلانی۔ مرید پیرس کران فریاد، بوزان چھُم مےٚ داد بے داد۔ اسم حض چون غوث یزدانی، جناب شاہ جیلانی۔ دوٚپُس پیٖرو یِم میٲنۍ آسن تِمن چھُس غم تہٕ دٔدۍ آسان۔ بحُکمِ امرِ یزدانی جناب شاہ جیلانی۔ بحُکمِ امرِ یزدانی جناب شاہ جیلانی۔ توجہ چھا سارنٕے؟ ولی سٕنٛدِس دروازس پٮ۪ٹھ گژھِ یژھُن گژھُن پروردگار۔ یِمن نہٕ ولی سُنٛد در سپُد عطا، تِم گژھن تھاوٕنۍ یاد، یہِ چھِ بٔڑ بدقسمتی، انتہٲیی درجٕچ ذلت۔ ولی سُنٛدُے در چھُ اللہ تعالیٰ سُنٛد در آسان۔ ولی کٲملہٕ سُنٛدُے دربار چھُ ولی سُنٛد، خداے سُنٛد دربار آسان۔ اوے چھُ مولانا روم ونان، یک زمانے صحبتِ با بہتر از صد سال اطاعت۔ ہر کہ خواہد او نشینی با خدا، او نشیند با حضور اولیا۔ نوجوانو، توجہ تھٲوِتھ، یہِ صٲحب ووٚتھ، أمۍ کوٚر رۄخ، کوکُن پھِرُن رۄخ؟ پوٚک تھوڑا، تھوڑا پوٚک۔ یُتھُے پوٚک، تیُتھُے پکان پکٲنی آو أمِس موت۔ تۄہہِ آسیو اکثر بوٗزمُت، مےٚ کُن تھٲیزیو توجہ، اکثر بوٗزمُت، ییٚلہِ أسۍ باتھ روٗم چھِ اژان، کوٚت اژان؟ Bath room. أسۍ کُس کھۄر گۄڈٕنۍ ژانان؟ ییٚلہِ مسجد اژان، گۄڈٕنۍ کُس ژانان؟ دٔچھُن۔ ییٚلہِ باتھ روٗمَس نیران، گۄڈٕ کُس کڑان؟ دٔچھُن۔ ییٚلہِ مسجد منٛز نیران، گۄڈٕ کُس کڑان؟ کھووُر۔ ؤنِو کیٛازِ؟ ہا شاباش۔ وجہ امیُک کیٛاہ؟ اگر موت یی باتھ روٗمَس منٛز، ییٚلہِ گۄڈٕنیُک کھۄر ژاننہٕ خٲطرٕ اگر موت یی، تیٚلہِ پیٚیہِ اِنسان، ہے شاباش، نیرن وِزِ اگر ؤلۍ ؤلۍ موت یِیَس تہٕ تیٚلہِ پیٚیہِ دٔچھنہِ سۭتۍ۔ مسجد منٛز اگر موت یِیَس، ہنا پیٚیہِ أنٛدرٕے۔ اَتھ منٛز تہِ چھُ فلسفہٕ، جہاں حضور علیہ الصلوۃ والسلام نے اس باریک مسئلے کے لیے حل رکھا ہو، اس نبی کی نگاہ دیکھیے، اس نے یہاں تک فرمایا کہ حدیث کے الفاظ بتا رہا ہوں کہ جوں ہی اس نے چلنا شروع کیا تو وہ گر پڑا۔ سبحان اللہ۔ گرتے گرتے وہ مر گیا۔ موت واقع ہوئی، فرشتے آئے، جنت والوں نے کہا جنت لے جانا اس کو، جہنم والوں نے کہا جہنم لے جائیں گے۔ جنت والوں سے پوچھا گیا کہ یہ جہنمی ہے، 100 قتل کا مرتکب ہو چکا ہے، اس لیے جنت نہیں جا سکتا۔ جنت والوں نے کہا دلیل میں، یہ توبہ کے در پہ ولیوں کے طرف نکل رہا تھا۔ سبحان اللہ۔ مےٚ کُن تھٲیزیو توجہ۔ جنتی تہٕ جہنمی فرشتن منٛز گٔے پانہٕ ؤنۍ ٹکراو۔ ہُم چھِ ونان یوٗرۍ نِمون، ہُم نہٕ ونان۔ یوٗرۍ نِمون۔ أتھۍ منٛز آو اکھ فرشتہٕ، أمۍ ووٚنکھ، تُہۍ میٖنِو دُشوِیو طرفہٕ وتھ، ہورٕ تہِ تہٕ یورٕ تہِ۔ یورٕ ییٚلہِ وتھ میٖنِکھ، اورٕ ٲس وتھ، وُنہِ اوس یہِ کمٕے پوٚکمُت، ہورٕ اوس زیادٕ۔ پروردگارن فرموو، ہورٕ چہِ وتہِ ژٕ سُکڑ۔ زٔمیٖنس آو حُکم، رگہٕ پننہِ چار، تنگ سپد۔ یۄس یہِ ؤلین ہٕنٛز وتھ چھِ، یہِ سُکڑے، یہِ آیہِ قریب۔ یورٕچ یۄس یہِ وتھ ٲس، اللہ اکبر، یہِ گٔے طویل۔ اتھ پٮ۪ٹھ گوٚو فٲصلہٕ، ییٚمۍ شخصن 100 قتل کوٚر، مگر بالآخر فرموو نبی علیہ السلامن، تٔمۍ پھیُر پنُن رۄخ اصحابِ ذکرن کُن، ولی کاملن کُن۔ تتھ رۄخ پھرنسٕے پٮ۪ٹھ کوٚر اللہ تعالیٰ ہن أمۍ سٕنٛدِ عملہِ منٛز یوٗت اضافہٕ، بغیر حساب، بغیر کتاب، وہ جنت میں چلا گیا۔ سبحان اللہ، نعرہ تکبیر، نعرہ رسالت، نعرہ حیدری، انٹرنیشنل کاروان اسلامی، انٹرنیشنل کاروان اسلامی۔ حامی صاحب قدم بڑھاؤ، حامی صاحب قدم بڑھاؤ۔ اوے چھِ تۄہہِ سارنٕے یہِ گُزٲرِش یِوان کرنہٕ، پروردگارِ عالمیٖن چھُ توے فرماوان، یِم تۄہہِ ولی کٲملن سۭتۍ تعلق وٲلۍ آسن، ؤنِو، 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 یِم خۄداے سٕنٛدٮ۪ن ؤلین سۭتۍ تعلق وٲلۍ آسن، پروردگار چھُ تِمنٕے سۭتۍ تعلق پٲدٕ کران، یعنی تِمن چھُ پننہِ تعلقُک، اللہ اکبر، توفیق عطا کران۔ اوے چھُ نبی سوٗزِتھ لوٗکن دعوت یِوان دِنہٕ خۄداے سٕنٛز، ولی سوٗزِتھ تہِ چھِ دعوت یِوان دِنہٕ خۄداے سٕنٛز۔ نہ چھُ ولی پنٕنۍ دعوت دِوان، نہ چھُ نبی پنٕنۍ دعوت دِوان۔ دعوت چھِ آسان پروردگار سٕنٛز، مگر پیش چھِ کران ولی کٲمل، پیش چھِ کران نبی تہٕ صالحین۔ تُلِو اتھ سٲری تھوٚد، میانہِ کتھِ دِیِو جواب۔ اوے ہیٚچھنٲوۍ أسۍ پروردگارِ عالمیٖنن قرآنِ مجیٖد کٮ۪ن متعدد سورتن منٛز ولی کٲملن ہٕنٛز عظمت، ولی کٲملن ہٕنٛز شان۔ یتھ پٮ۪ٹھ مےٚ تۄہہِ گۄڈٕے ووٚنمو، ولی کٲملن ہُنٛد سفر کرُن چھُ سنتِ انبیاء، پیغمبرن ہٕنٛز سنت۔ سنت، بے شک۔ اوے ہیٚچھنٲوۍ پروردگارن أسۍ یہِ واقعہ قرآنِ مجیٖدس اندر، یتھ تُہۍ واقعہ چھِو ونان موسیٰ تہٕ بیٚیہِ خضر علیہ السلام۔ تُلِو اتھ تھوٚد سٲری۔ نوجوان، تُلِو اتھ تھوٚد۔ نوجوانو، قسم چھُ خۄداے سُنٛد، یہِ کتھ تھٲیزیو یار وار یاد۔ دُنیاہس منٛز یِنو تۄہہِ ہتہٕ بٔدۍ چیٖز، ہتہٕ بٔدۍ مسٲیِل۔ بہٕ کرٕ ضروٗر۔ ہتہٕ بٔدۍ مسٲیِل۔ لیکن یاد تھٲیزیو یہِ کتھ، یُتھ نہٕ کُنہِ مسلہٕ کہِ وجہ کِنۍ پروردگار سٕنٛدٮ۪ن ؤلین نِش دوٗری اختیار کٔرِو۔ اوے چھُ اللہ تعالیٰ ارشاد فرماوان حدیث قدسی صحیح بخاریس منٛز، "من عادى لي وليا بالحرب۔" پروردگار ونان ییٚمۍ ؤلیَس متعلق کیٛاہ تھٲو، تس سۭتۍ چھُس بہٕ کران اعلانِ جنگ۔ یس سۭتۍ رۄب کرِ اعلانِ جنگ۔ ونہو نوجوان اتھ تھوٚد تُلِتھ تس پوشاکا۔ ژٕ ونکھ مےٚ اعلانِ جنگ کیٛاہ حض گوٚو؟ ییٚمۍ یہِ کتھ تہِ ؤنۍ، ییٚمۍ یہِ کتھ تہِ ؤنۍ، دوٚپُن، "نعوذ باللہ من ذالک"، یہِ کرِ تہِ کرِ خدا، ولی کرِ نہٕ کِہیٖنۍ۔ أمۍ تہِ کوٚر اعلانِ جنگ۔ ییٚمۍ کٲنٛسہِ اِنسانس سۭتۍ أتھۍ پٮ۪ٹھ نفرت تھٲو کہِ یہِ چھُ آستان گژھن وول نفر، أمۍ تہِ کوٚر اعلانِ جنگ۔ پروردگار چھُ تس سۭتۍ اعلانِ جنگ کران، یس سۭتۍ رۄب کرِ اعلانِ جنگ۔ ؤنِو تس کیٛاہ اَندِ، سُہ کوٚت تہٕ سُہ کتھ ٹاونس گژھِ؟ تُلِو نوجوانو اتھ تھوٚد، یا چھُو تۄہہِ وقت وٕنکیٚنس، تُہۍ ہیٚکِو پنُن پان جُڑنٲیِتھ ولی کٲملن سۭتۍ، ولی کٲملن ہٕنٛدٮ۪ن دروازن سۭتۍ، ولی کٲملن ہٕنٛزن تعلیٖماتن سۭتۍ۔ یُتھ نہٕ کانٛہہ مولوی تۄہہِ کانٛہہ گرٛانٛگل غلط کٔرِو، آواز کنن منٛز غلط ترٛایو۔ سمجھ لینا، جس سے ولیوں کا دامن ہاتھ سے گیا، اس کا ایمان اس کے ہاتھ سے گیا۔ جس نے اولیاء کا دامن پکڑا، سمجھ لو اس نے اللہ کے ایمان پر مکمل یقین کر کے اللہ کی رسی کو مضبوط پکڑ لیا۔ نعرۂ تکبیر، نعرۂ رسالت، نعرۂ حیدری۔ یہ اللہ کی رسی ہے کیا؟ یہ اللہ کی رسی ہر جگہ ولیوں کے آستان ہیں، ولیوں کی عظمتیں ہیں، ولیوں کی شان ہے، ولیوں کی وہ، اللہ اکبر، وہ اسباب ہے جو خدا نے آپ کے سامنے رکھے۔ اوے چھُ ہر کانٛہہ پنُن دل ہٮ۪تھ، پنُن دُکھڑا ہٮ۪تھ، پنُن مصیبت ہٮ۪تھ ولی کٲملن ہُنٛد رۄخ کران۔ جدھر آپ ولیوں کا رخ کرتے ہو، ادھر اللہ کی رحمت آپ کے طرف رخ کر لیتی ہے۔ سمجھ لو۔ توے چھِ تۄہہِ سارنٕے گُزٲرِش، امہِ برونٛٹھ کہِ بہٕ کرٕ یہِ حدیث، قرآنٕچ یہِ آیت مکمل۔ گُزٲرِش چھِ خدمتس منٛز، ییٚمہِ آستانہِ شریفٕچ تعمیٖر چھِ سپدان، ییٚمِس یہِ توفیٖق آسہِ، سُہ کٔرۍزیو یَتھ دِل کھوٗلِتھ مدد۔ اللہ تعالیٰ کرِ تُہنٛدٮ۪ن دِلن مدد، تُہنٛدٮ۪ن گرن مدد، تُہنٛدٮ۪ن خانن مدد۔ پروردگار دِیو تۄہہِ رُت رُت توفیٖق۔ تھٲیِو مےٚ کُن توجہ۔ پروردگار عالمین چھُ ذکر کران حضرت موسیٰ علیہ السلام تہٕ بیٚیہِ حضرت خضر علیہ السلام سٕنٛز۔ اکثر تفاسیرن منٛز اجلا مفسرین بشمول امام رازی، امام بغوی، امام کشاف، بشمول صاحب روح البیان، یِم چھِ لیکھان، یُس ہسا خضر اوس، یہِ اوس ولی۔ سبحان اللہ۔ موسیٰ علیہ السلام اوس نبی، پیغمبر۔ پیغمبرس ییٚلہِ مسلہٕ اوس پٮ۪وان، یہِ اوس گژھان کس سۭتۍ کتھ کرنہٕ خٲطرٕ؟ پروردگارس سۭتۍ۔ ولی ییٚلہِ کلام کرِ، یہِ تہِ چھُ کران کس سۭتۍ کتھ؟ ؤنِو کس سۭتۍ؟ مگر نبی سٕنٛزِ کتھِ ہُنٛد چھُ بدل مطلب، ولی سٕنٛزِ کتھِ ہُنٛد چھُ بدل مطلب آسان۔ تُلِو نوجوانو اتھ تھوٚد سٲری۔ تُہۍ ییٚلہِ گٔژھِو ولی سٕنٛدِس دروازس پٮ۪ٹھ، یُتھ نہٕ یہِ سمجھِتھ گٔژھِو، یہِ چھُ مردٕ، یہِ چھُ مےٚ سۭتۍ میٚژ رلیومُت۔ نہیں، اللہ تعالیٰ چھُ أمۍ سٕنٛزِ زندگی منٛز یُس أمِس کمال چھُ آسان، بمطابق امام غزالی، سُہ چھُ ڈبل سُہ کمال گژھان۔ توے فرمایہِ امام غزالی، یہِ فقیٖر سٕنٛزِ قبرِ نِش واتہِ دُنیاہَس منٛز فٲیدٕ، فقیٖر سٕنٛزِ زندگی منٛز تہِ واتہِ فقیٖر سٕنٛزِ قبرِ نِش دوہرا فٲیدٕ۔ کَمہِ پتہٕ؟ مرنہٕ پتہٕ۔ تیٚلہِ وۄتھ تھوٚد سٲری۔ خضر علیہ السلامس گوٚو ملاقات، تتھ چھُ سبب واریاہ، تۄہہِ آسیو یہِ واقعہ بوٗزمُت یا بوزان چھِو یا پٔرۍزیو یورٕ گٔژھِتھ قرآنِ مجیٖد منٛز کُنہِ تہِ تفسیٖرٕ منٛز۔ دۄشوٕنی سپُد ملاقات۔ ملاقاتُک وجہ کیٛاہ اوس؟ ملاقات اوس اس لیے وجہ کہِ موسیٰ علیہ السلامن ٲس طلب کٔرمٕژ پروردگارس نِش، بہٕ وٕچھان یہِ چون ولی، یہِ چون عٲلِم ییٚمِس یہِ علم عطا چھُ کوٚرمُت، سُہ کیُتھ چھُ؟ بیٚیہِ گُزارٕ ہا بہٕ تس سۭتۍ کینٛہہ دۄہ، بیٚیہِ کرٕ ہا بہٕ تٔمۍ سٕنٛدِ علمہِ نِش استفادٕ حٲصِل۔ یعنی بہٕ کرٕ ہا تٔمۍ سٕنٛدِ علمہِ نِش تہِ کینٛژھا استفادٕ حٲصِل۔ دویو پوٚک۔ ولی کٲمِل خضر علیہ السلام چھُ اَکہِ طرفہٕ، بیٚکہِ طرفہٕ چھُ موسیٰ علیہ السلام پکان پننِس جانشیٖنس سۭتۍ، یوشعس سۭتۍ، خٲدمس سۭتۍ۔ أکِس رِوایتس منٛز یہِ تہِ اوس پیغمبر، یہِ تہِ چھُ سۭتۍ پکان۔ گاڈ چھکھ رٔنمٕژ، کیٛاہ؟ ؤنِو بٔڑۍ بٔڑۍ، کیٛاہ چھکھ رٔنمٕژ؟ گاڈ رٔنمٕژ۔ تٔجمٕژ، رٔنمٕژ، ترٛیٚیو موتو منٛز گُزرٲمٕژ یہِ گاڈ ہٮ۪تھ وٲتۍ اوٚت کوٚت؟ یتھ جایہِ یہِ ولی چھُ کھسان بیٚہوان، یہِ علاقہٕ یُس چھُ، یہِ چھُ تیُتھ علاقہٕ یُس یتھ منٛز نہٕ بستی وستی چھِ، مگر یہِ چھُ سمندرُک جزیٖرٕ بوٚٹھ۔ اتھ جایہِ ییٚلہِ ووٚتھ، موسیٰ علیہ السلامن دوٚپ أمِس، "بہٕ کرے ہنا آرام۔" أمۍ ترٛوو آرام، شوٚنٛگ۔ أتھۍ دوران ؤژھ یہِ گاڈ، یہِ گٔے ٹھیلہٕ منٛز یَلہٕ، یہِ درٛایہِ نٮ۪بر۔ سبحان اللہ۔ اَوے چھُ مولانا روم اَتٮ۪ن تعریٖف کران اَمہِ چیٖزٕچ۔ دَپان، اگر ہۄ اَمِچ معنوی حیثیت چھِ کۄس؟ قرآنٕچ مثال۔ حقیٖقی حیثیت ہا چھِ اَمِچ مولانا روم از راہِ تصوف فِکرِ تاران۔ فرماوان کہِ ژٕ تہِ بَر یوشعس پننہِ وجوٗدُک ٹھیلہٕ نکھس، تمہِ پتن یہِ گاڈ بُزُن تلُن، پتہٕ کر تلاش پننِس منس منٛز مجمع البحرین، ییٚتٮ۪ن روح تہٕ جسد یِکوَٹہٕ آسہِ سلیقہٕ کران، پانہٕ ؤنۍ تعلق پٲدٕ کران، ییٚتٮ۪ن دود تہٕ درد تقسیٖم آسہِ گژھان، ییٚتٮ۪ن جمع الجمعس پٮ۪ٹھ مقامِ تفرقہ پتہٕ جمع الجمعس پٮ۪ٹھ روح تہٕ لطائف یِم آسن، لطیفہ قلبی یِم آسن یَلہٕ گژھان۔ اَمہِ پتہٕ آسہِ روح یِوان پننِس منسلکس کُن، پننِس وحدتس کُن، پننِس یکساہی کُن۔ اَتھ پٮ۪ٹھ گژھ، چانہِ دِلٕچ گاڈ تہِ ہا گژھِ زِندٕ۔ نعرہ تکبیر، نعرہ رسالت۔ چانہِ دِلٕچ گاڈ گژھِ، چانہِ دِلٕچ گاڈ گژھِ زِندٕ۔ تتھ گاڈِ ہا چھُ أمۍ سٕے خضرٕ سُنٛد آب عطا کرُن، ژےٚ وجوٗد بخشُن۔ یِتھ پٲٹھۍ شیخ پاکن فرموونَے، دِل چھُے گاڈ تَے ذِکرِ ہُنٛد پون دِس لٔسِو تَوَے۔ اللہ اکبر۔ یہِ تھاوُن زِندٕ، یہِ روزی زِندٕ۔ بہرحال، ایک مثال تھی مولانا روم نے دی، جس کے لیے کبھی وقت ہوگا، میں اس کی وضاحت کر دوں گا، اس سے کیا مراد ہے عند مولانا روم۔ فرماوان پروردگار ییٚلہِ یِمن دۄشوٕنۍ ملاقات گوٚو، ؤنِو بڑِ بڑِ، کیٛاہ سپدُکھ؟ ملاقات۔ دۄشوِیو کوٚر سوال، تۄہہِ ما گوٚو ژیر؟ مےٚ کُن چھا توجہ سارنٕے؟ بے شک کہِ تُہۍ چھِو دوٗرِ دوٗرِ پٮ۪ٹھ آمٕتۍ، دِگر چھُ پرنَے، مگر 5-10 منٹن تھٲیِو تُہۍ صرف مےٚ کُن توجہ۔ یِم کھڑا چھِ بِہِتھ، تِم تھاوَن پتھر تشریٖف۔ میں آپ کے جذبے کو سمجھتا ہوں، لیکن سنیے گا میری بات کو۔ موسیٰ علیہ السلامس گوٚو وۄنۍ ملاقات کٔمِس سۭتۍ؟ دوٚپنس، کیٛاہ حُکُم مےٚ پٮ۪ٹھ؟ دوٚپنس، بہٕ آس نہٕ پانہٕ، بہٕ سوٗزُس پروردگارن۔ سبحان اللہ۔ دوٚپنس، کیٛازِ؟ بہٕ گُزارٕ ہا کینٛہہ دۄہ ژےٚ سۭتۍ، بہٕ وٕچھٕ ہا ژےٚ کُس علم چھُنَے پروردگارن عطا کوٚرمُت۔ توجہ چھا شبیر صٲبا؟ توجہ چھا سارنٕے؟ کُنہِ کُنہِ وِزِ چھِ أسۍ پران پانٛژھ شےٚ کِتاب، 5-10 ڈگری۔ ییٚلہِ ڈگری ہٮ۪تھ چھِ یِوان، پتہٕ چھِ أسۍ دپان، نعوذ باللہ من ذالک، یہِ کتہِ چھُ مُمکِن؟ شیخ العالمس نِش آسہِ ہے خواجہ خضر یِوان۔ پتہٕ چھِ أسۍ ونان، یہِ کتہِ آسہِ مُمکِن کہِ اویس قرنی چھُ تمہِ دۄہ درٛامُت، سُہ کتہِ یی بیعت دِنہٕ خٲطرٕ کٔمِس؟ پتہٕ چھِ أسۍ اتھ پٮ۪ٹھ کتھ کران۔ یُس یہِ دُنیا چھُ، سبحان اللہ۔ موسیٰ سٕنٛدِ شریعتُک دُنیا، سُہ چھُ الگ، سُہ چھُ الگ۔ یُس خضر سٕنٛدِ طریٖقتُک دُنیا چھُ، سُہ چھُ الگ۔ خضر سٕنٛدِس طریٖقت کِس دُنیاہَس منٛز چھُ یہِ ثٲبت، ابو جہل نِس اتھس منٛز ٲس سیٚکہِ مۄٹھ۔ نبیَن دوٚپنکھ، اگر ژےٚ سُے ؤنی بہٕ کیٛاہ چھُس یُس ژےٚ اتھس منٛز چھُے، مانہا ما؟ دوٚپنس، مانتھ۔ دوٚپُس، تَلہ تُہۍ ؤنِو یہِ أمۍ سٕنٛزِ مۄچھِ منٛز چھُ بہٕ کُس؟ سبحان اللہ۔ ساروی سیٚکہِ پھلیو پوٚر کلمہٕ۔ سبحان اللہ۔ عقل مانیا سیٚکہِ پھوٚل پرِ کلمہٕ؟ سبحان اللہ۔ عقل مانیا سیٚکہِ پھوٚل پرِ کلمہٕ؟ سیٚکہِ پھوٚل ابو جہلنہِ مۄچھِ منٛز ٲسِتھ نگاہِ مصطفیٰ سۭتۍ عصرِ مصطفیٰ قبوٗل کرُن، پتہٕ جواب دیُن، یِہوٚے چھُ خضر سُنٛد دُنیا۔ سبحان اللہ، نعرۂ تکبیر، نعرۂ رسالت، نعرۂ حیدری، انٹرنیشنل کاروان اسلامی، انٹرنیشنل کاروان اسلامی۔ حامی صاحب قدم بڑھاؤ، حامی صاحب قدم بڑھاؤ۔ یِہوٚے چھُ خضر سُنٛد دُنیا۔ تُلِو اَتھ تھوٚد سٲری۔ بے شک کہِ أسۍ چھِ مسجد منٛز آسان، شریعت کِس تہٕ طریٖقت کِس دُنیاہسٕے منٛز۔ طریٖقت جز شریعت ہیچ نیست۔ مگر یِمن دربارن منٛز ییٚلہِ یِوان چھِ، یہِ چھُ خضر سٕنٛدِس دُنیاہس منٛز یُن۔ سبحان اللہ۔ یہِ چھَنہٕ لیلیٰ مجنوٗن کینٛہہ، یہِ چھُ قرآنِ مجیٖد گواہ اَتھ پٮ۪ٹھ۔ یِمن گوٚبرا، 2 منٹن تھٲیِو تشریٖف، بیچ میں مت اٹھو، بیٹھو، بیٹھو، نیچے بیٹھو۔ یہِ چھُ خضر سُنٛد دُنیا، خضر سُنٛد دُنیا، خضر سُنٛد دُنیا۔ موسیٰ علیہ السلامس دوٚپنس، بہٕ روزٕ ژےٚ سۭتۍ۔ دوٚپنس، لن تستطیع۔ ہاے، ہاے، ہاے۔ دوٚپنس، ژٕ کتہِ ہٮ۪ککھ مےٚ سۭتۍ روٗزِتھ؟ سبحان اللہ۔ اتھ چھُ ادبدار مفسرینو معنی کوٚڑمُت یہِ۔ دوٚپنس، بہٕ ہٮ۪کہٕ نہٕ ژےٚ سۭتۍ ٹھٔہرِتھ کینٛہہ۔ کیٛازِ نبی سُنٛد مقام چھُ ولی سٕنٛدِ مقام کھۄتہٕ۔ اس لیے دوٚپنس، ژٕ ہٮ۪ککھ نہٕ یا أسۍ ہٮ۪کو نہٕ صبر کٔرِتھ اتھ پٮ۪ٹھ کینٛہہ۔ ابھی ادب کی زبان ہے، ادب کا دنیا ہے، ادب کی راتیں ہیں، ادب کے دن ہیں۔ یہِ ووٚتھُس، اچھا، کیٛازِ؟ دوٚپنس، ژٕ ہٮ۪ککھ نہٕ مےٚ کٔرِتھ، تِکیٛازِ اَمہِ وِزِ ٲس نا گاڈ ؤژھمٕژ کوٚت؟ کتھ منٛز ٲس ؤژھمٕژ؟ گاڈ ٲس نہٕ وُنہِ وسنَے۔ تِکیٛازِ موسیٰ علیہ السلامس ٲس پَے، ییٚمۍ سٕنٛدٮ۪ن قدمن ہٕنٛدِ اثرٕ سۭتۍ گاڈ زِندٕ گژھِ تہٕ آبس منٛز وسہِ، تٔمِس سۭتۍ ٹھٔہرنُک حال کیٛاہ آسہِ؟ گوٚو، اَوَے چھِ علم زٕ قٕسمہٕ۔ اَوَے چھِ زٕ چیٖز، اَکھ گوٚو ایٖمان، بیٛاکھ گوٚو اِسلام۔ تَوَے چھِ بُنی الاسلام علی خمس، بُنی الایمان علی خمس چھُنہٕ کینٛہہ۔ اَوَے چھُ صحیح بُخٲری کِس کِتاب الایمانس منٛز، ایٖمان چھُ ہُران تہِ تہٕ چھۄنان تہِ۔ اِسلام نہ چھۄنہِ نہ ہُرِ۔ ؤلین ہٕنٛدٮ۪ن دروازن پٮ۪ٹھ چھُ ایٖمان زِندٕ گژھان، تازٕ گژھان۔ ییٚلہِ وۄنۍ یِم یِکوَٹہٕ پٔکۍ، ہنا پٔکۍ برونٛہہ کُن، بس یہِ کرٕ بہٕ کمپلیٖٹ تہٕ أسۍ پرو نماز۔ تۄہہِ ترِ پانے فکرِ، اسہِ تہِ گژھِ ناو گۄڈٕ پھُٹٕنۍ۔ کیٛاہ؟ کیٛاہ؟ بولیے۔ سانہِ نایہِ منٛز تہِ گژھِ نۄقُص گژھُن۔ کِہیٖنۍ آیہِ نہٕ کتھ سمجھ۔ ییٚمِس ییٚمِس نہٕ سمجھ یی، بہٕ تارا سمجھ، بہٕ کرٕ آسان۔ تُلِو اَتھ تھوٚد۔ یعنی أسۍ سٲری، تُہۍ تہٕ بہٕ، أسۍ چھِنہٕ دٔریاوسٕے یوت منٛز کینٛہہ، أسۍ چھِ بادشاہن بیگارِ نِمٕتۍ۔ دۄہس تہٕ راتس چھِ تٔسۍ بادشاہس أسۍ بیگارِ پکان۔ گاہے بینک بیلنس زینٕنۍ، گاہے شُرۍ مُر تہٕ گوٚبُر پالٕنۍ، گاہے دُنیا دٲری کٔرِتھ حرام حلالس منٛز نہٕ تمیٖز کرُن کینٛہہ۔ گوٚو، أسۍ چھِ راتس دۄہس بیگارِ لٔگمٕتۍ۔ وۄنۍ چھِ اَسہِ ضروٗرت کٲنٛسہِ خضرس نِش گژھٕنۍ، یُس اَسہِ ناوِ ژھٕنہِ پوٚت پھٕٹرٲوِتھ۔ پتہٕ گژھِ اتھ ناوِ سرٛاو، یہِ روزِ نہٕ دُنیا دٲری لایق یہِ ناو کینٛہہ۔ پتہٕ گژھِ سانہِ ناوِ ترٛایہِ یہِ بادشاہ یَلہٕ۔ پھر ہم جا کے اپنے اندر کے متلخ شے کو زندہ کر کے راحت اور رحمت خدا دلا سکتے ہیں۔ سبحان اللہ، نعرۂ تکبیر، نعرۂ رسالت۔ اب سنیے گا، وقت نہیں ہے، نعرے مت لگاؤ۔ انشاءاللہ یِم نعرٕ تھاوو بقایا بیٚیہِ ساتہٕ خٲطرٕ۔ مۄختصر کرٕ بہٕ عرض۔ ییٚلہِ یِم اتھ کھٔتۍ کتھ نایہِ، اتھ منٛز اوس ناو چلاون وول، یہِ تہِ اوس بڑٕ خوٗبصوٗرت۔ سبحان اللہ۔ مگر أمۍ وُچھ پننہِ کھۄتہٕ زیادٕ خوٗبصوٗرت اتھ منٛز بِہِتھ۔ سبحان اللہ۔ اکھ اوس نبی، بیٛاکھ اوس ولی۔ أمۍ کوٚر فٲصلہٕ، یہِ روٗد یِمن وُچھان یِتھ پٲٹھۍ۔ أمۍ کوٚر فٲصلہٕ، بہٕ رٹہٕ نہٕ یِمن کِہیٖنۍ۔ معاوضہٕ واوضہٕ رٹہٕ نہٕ یِمن بہٕ کِہیٖنۍ۔ وۄنۍ ؤنِو تُہۍ، کیٛازِ روٚٹُکھ نہٕ معاوضہٕ؟ یہِ تہِ اوس نہٕ عام ہٲنز ناو چلاون وول۔ کِہیٖنۍ۔ مولانا روم ونان، یہِ اوس پانہٕ قطب۔ سبحان اللہ۔ یہِ تہِ اوس ولی۔ أمۍ روٚٹ نہٕ یِمن کِہیٖنۍ۔ ییٚلہِ اپور تٔرۍ، موسیٰ علیہ السلامن موٚنگ دعا۔ کیٛاہ موٚنگُن؟ دعا۔ وۄنۍ چھِ مےٚ تۄہہِ اَتھ ضروٗری کتھ ونٕنۍ، ییٚمہِ کتھِ خٲطرٕ تۄہہِ مےٚ یوٗت مضموٗن ووٚن۔ دعا موٚنگُن پروردگارس، دوٚپنس، پروردگارٕ، یہِ شخص تھٲیزٮ۪ن محفوٗظ، أمِس کٔرۍزِ حفاظت۔ ییٚلہِ نایہِ منٛز یِم بۄن ؤتھۍ، گۄڈٕ ووٚتھ موسیٰ علیہ السلام، پتہٕ ووٚتھ خضر۔ وسان وسان تُج خضرن علیہ السلامن کیٛاہ تام چیٖز تہٕ أمۍ پھٕٹرٲو أمِس ناو۔ کٔمِس پھٕٹرٲوٕن؟ نایہِ وٲلِس۔ کٔمِس پھٕٹرٲوٕن؟ نایہِ وٲلِس۔ ناو پھُٹ، ناو گٔے نۄقصی۔ أمۍ ووٚن نہٕ یِمن واپس۔ کِہیٖنۍ۔ مگر موسیٰ علیہ السلامن کوٚر اعتراض ناو پھٕٹراونس پٮ۪ٹھ۔ کٔمِس؟ خضر علیہ الصلوۃ والسلام۔ یہِ ووٚتھُس واپس، مےٚ ووٚن یِمے گۄڈَے، ژےٚ تہٕ مےٚ یی نہٕ برابردی کینٛہہ۔ ژٕ تہٕ بہٕ ہٮ۪کو نہٕ اکھ أکِس برداشت کٔرِتھ۔ کِہیٖنۍ۔ مےٚ کُن چھا توجہ؟ توجہ تھٲیزیو۔ ہنا پٔکۍ یِم برونٛہہ کُن، ہنا پٔکۍ یِم، ہنا برونٛہہ کُن، برونٛہہ کُن پہن، آگے بڑھے۔ موسیٰ علیہ السلام تہٕ خضر علیہ السلام چھِ پکان أکہِ مٲدانہٕ منٛز، اَتہِ وٕچھ یِمو بچہِ گِنٛدان۔ أمۍ کٔڑ تلوار تہٕ ژھُنُن بچس أکِس گردن ژٔٹِتھ۔ بچہِ مارُن چھا جٲیز کِنہٕ ناجٲیز؟ سُہ تہِ ییٚلہِ پیغمبر آسہِ سۭتۍ، ولی تہِ آسہِ سۭتۍ۔ آ، بہٕ چھُس سارنٕے گُزٲرِش بیٚیہِ اَکہِ پھِرِ کران کہِ دِل کھوٗلِتھ کٔرِو یَتھ آستان شریٖفَس مدد۔ اللہ تعالیٰ کَرِ تُہٕنٛدٮ۪ن گَرَن مدد، تُہٕنٛدٮ۪ن گَرَن پھُلراوِ خۄدا، تُہٕنٛزَن قبرَن کَرِ پُر نوٗر، تُہٕنٛزَن بُزرگَن ہٕنٛزَن قبرَن کَرِ پُر نوٗر خۄداے۔ تُلِو اَتھ تھوٚد سٲری نوجوان۔ أمۍ کیٛاہ کوٚر؟ کُس مورُن؟ ختم مسلہٕ۔ بیٚیہِ ووٚتھ موسیٰ علیہ السلام، دوٚپنَس، ہے، یہِ کۄس علما چھُے ژےٚ، ژےٚ ژھُنتھَن وٕچھان وٕچھان نیک بچہِ قتل کٔرِتھ؟ أمۍ ووٚنُس، ہے، مےٚ وَنیوے ژےٚ گۄڈَے، ژٕ ہٮ۪کَکھ نہٕ۔ دوٚپنَس، اچھا، وۄنۍ وَنَے نہٕ بہٕ کِہیٖنۍ اَمہِ پَتہٕ۔ ہنا پٔکۍ بیٚیہِ برونٛہہ کُن۔ یِم گٔے أکِس بستی منٛز، ہے، اَسہِ دیٖتو راتَس بیٚہنَس جاے۔ یِمو دِژَکھ نہٕ جاے، یِمو ژھٕنۍ کٔڑِتھ۔ أتھۍ بستی اوس دیوار پیوٚمُت، یِم گٔے یِمَن یِہوٚے دیوار بناونہٕ خٲطرٕ حضرت خضر علیہ السلام۔ موسیٰ علیہ السلامن کوٚرُس اعتراض، دوٚپنَس، ییٚمۍ ژےٚ احسان کوٚرُے، تَس پھٕٹرٲوٕتھ۔ ییٚمۍ بچن سلام کٔرٕے، سُہ کوٚرتھن۔ یِمو نہٕ جاے دِژہے۔ أتھۍ چھُ مژر ونان۔ سبحان اللہ۔ مژر سمجھُن چھُنہٕ آسان آسان۔ کِہیٖنۍ۔ مےٚ کُن تہٕ کتھ چھا توجہ؟ اہن حظ۔ یہِ چھُنہٕ آسان آسان کینٛہہ۔ آسان آسان کینٛہہ۔ سبحان اللہ۔ أمۍ ووٚنُس، دوٚپُس، ہے، ژےٚ یی نہٕ مےٚ سۭتۍ برابردی کینٛہہ۔ دوٚپُس، ہے نہ، مےٚ تہِ چھَنہٕ برابردی، بہٕ نیرٕ وۄنۍ۔ دوٚپنَس، ییٚلہِ وۄنۍ نیرکھٕے، مگر توتہِ بوز۔ دوٚپنَس، یُس ژےٚ گۄڈٕنیتھٕے مےٚ پھٕٹرٲوٕے ناو، ژےٚ ووٚنُتھ تَس، خۄدا تھٲینَے محفوٗظ۔ سبحان اللہ۔ دوٚپنَس، مےٚ وُچھ تٔمۍ سٕنٛدِس لوحِ محفوٗظَس لیٖکھِتھ، اَپٲرۍ پَکہِ ظٲلِم بادشاہ، أمِس نِیہِ ناو ہٮ۪تھ گِرفتار کٔرِتھ۔ سبحان اللہ۔ دوٚپنَس، وۄنۍ کیٛاہ پَزِ ہے کَرُن؟ یہِ پَزِ ہے بَچاوُن کِنہٕ تھاوُن؟ دوٚپنَس، بَچاوُن۔ دوٚپنَس، اَدٕ ژےٚ بَچوتھَن نہٕ کِہیٖنۍ۔ دوٚپنَس، مےٚ ژھٕنِس ناو پھٕٹرٲوِتھ، تاکہِ أمۍ سٕنٛز ناو نی نہٕ ہُہ ظٲلِم۔ یہِ کَرِ نایہِ ٹھیٖک، یہِ بَچہِ۔ مےٚ کُن تھٲیزیو توجہ۔ گوٚو، اگر تُہۍ علمدار سٕنٛدِس دربارس منٛز کُنہِ دۄہ گٔو یا کٲنٛسہِ ؤلی سٕنٛدِس، وتہِ پکان پکان گوٚو حٲدثہٕ، ایکسیڈنٹ یا بٮ۪مار گوٚو انسان، امیُک مطلب گژھِ نہٕ ونُن کہِ نعوذ باللہ من ذالک، نعوذ باللہ من ذالک، نعوذ باللہ من ذالک۔ ہے شاباش، علمدارن مورُس یا بیٚیہِ کینٛہہ گوٚو۔ امیُک مطلب گوٚو، ژےٚ پھُٹُے خضرن پھُٹرٲوٕے ژےٚ ناو۔ کتھ آیا سمجھ کِنہٕ کِہیٖنۍ؟ اَمیُک مطلب گوٚو، اتھ اوس لگُن بٔڑِس تاونس، مگر لۄکٹہِ ٹھوٗکرٕ سۭتۍ بچووُکھ ژٕ پروردگارِ عالمیٖنن أمِس ولی سٕنٛدِس دروازس پٮ۪ٹھ یِنہٕ سۭتۍ۔ ییٚلہِ موسیٰ علیہ السلام سٕنٛدِس دورس منٛز یہِ سپدِ، قرآن بیان کرِ، تو میرے لیے یہ حکم بن گیا۔ سبحان اللہ۔ مےٚ کُن چھا توجہ؟ اوے چھُنہٕ لا قضاء الا بدعاء، تقدیٖر چھُنہٕ بدلان کینٛہہ۔ اوے چھُ عرفا لیکھان، ولین ہٕنٛدٮ۪ن دروازن یِنہٕ پٮ۪ٹھ چھُ دعا قبوٗل گژھان، توے چھِ تقدیٖر بدلان۔ تُلِو اَتھ تھوٚد سٲری، تُلِو اَتھ تھوٚد۔ حضرت موسیٰ علیہ الصلوۃ والسلامن دوٚپُس دوٚیِم جاے، دوٚپنس، مےٚ پوٚر تس بچس اوس لیٖکھِتھ ڈیکس، سُہ کرِ ہے تِم کامہِ ییٚمہِ سۭتۍ تٔمۍ سُنٛد مول موج گژھِ جہنمس۔ مےٚ سوٗز سُہ بچہِ تہِ گۄڈے جنتس تہٕ مول تہٕ موج تہِ گوٚو جنتس۔ ہے شاباش۔ دوٚپمس ترٛیٚیِم، دوٚپمس تتھ دۄچھِ منٛز اوس خزانہٕ۔ أتی ووٚتھ حضرت مشتاق صٲبا، توجہ چھا؟ أتی ووٚتھ حضرت شیخ یعقوب صرفی تھوٚد علیہ رحمہ، دوٚپُن، گر قصہ خضر موسیت معلوم۔ اگر ژٕ عٲرفس نِش چھُے گژھُن، کوٚت؟ عٲرفس نِش چھُ گژھُن۔ ژےٚ اگر قرآن چھُے پوٚرمُت، پتہٕ چھُے معلوم گوٚمُت خضر علیہ السلام تہٕ موسیٰ سُنٛد قصہٕ۔ اگر ژٕ وٕچھان عٲرف سۄ کٲم کران یۄس نہٕ ژےٚ فِکرِ تری، کِہیٖنۍ۔ ژےٚ پزی نہٕ تٔمِس پٮ۪ٹھ ہرزس ہرایی تہٕ بدگُمٲنی کرٕنۍ کینٛہہ۔ توجہ چھا سارنٕے؟ ژےٚ پزی نہٕ بدگُمٲنی کرٕنۍ، ژےٚ پزی نہٕ بدگُمٲنی ونٕنۍ، ژےٚ پزی نہٕ بدگُمٲنی کرٕنۍ کینٛہہ۔ اوے اوس دجلہٕ کِس کنارس اکھ صٲحب، اکھ حبشی نفر۔ یہِ اوس بوتلہِ منٛز کڑان گلہِ گلہِ آب، آپراوان اوس أکِس مستوٗراتہِ۔ حضرت جنید بغدادی علیہ رحمہ گوٚو أمِس اعتراض کرنہٕ خٲطرٕ، اصلاح کرنہٕ خٲطرٕ۔ أتھۍ منٛز ڈُبے یہِ اکھ ناو۔ اتھ ناوِ منٛز ڈُبن وٲلۍ 12 نفر کھٲلۍ حضرت أمۍ صٲحبن کوٚت؟ بٔٹھِس۔ ٲخرِم نفر چھُ آبس منٛز۔ وۄنۍ ووٚتھُس یہِ صٲحب، دوٚپمَس، "حضرت، یہِ اکھ بچٲوُن تُہۍ۔" أمۍ ووٚنُس، "مےٚ چھُنہٕ سُہ صفت، بہٕ ہٮ۪کہٕ آبس منٛز ؤسِتھ، پتہٕ پکہٕ آب پیٚٹھۍ۔" دوٚپنَس، "تُہۍ ٲسِو وُنی مےٚ مُتعلِق آمٕتۍ اصلاح کرنہِ تہٕ بدگُمٲنی کرنہٕ خٲطرٕ، انشاءاللہ۔" دوٚپنَس، "حضرت، یۄس ییٚمِس دٮ۪د صٲب بہٕ یہِ آب چھُس آپراوان، یہِ چھِ مےٚ وٲلِدٕ، یۄس واریاہ وقتہٕ پٮ۪ٹھ چھِ پننٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ کھڑا گژھان کینٛہہ۔" دوٚپنَس، "یَتھ بوتلہِ منٛز چھُ آبِ زمزم، بہٕ چھُسَن دجلہٕ کِس کِنارَس ٹھنڈٕ ہوہَس أمۍ سٕے یِوان دۄہَے خدمت کرنہٕ خٲطرٕ۔" سبحان اللہ۔ یِمو فرمووس، "کٔرِو میٲنِس زۄنَس تہِ علاج۔" مےٚ کُن تھٲیزیو توجہ۔ اس لیے چھُ قرآن مجیدُک ابتدا تہٕ انتہا اتھ چیٖزس پٮ۪ٹھ سپدان کہِ یُس ولی کٲمل آسہِ، یُس آستانہِ مقدس آسہِ، یُس تتھ منٛز تشریف آسہِ تھٲوِتھ، یُس تتھ قبرِ منٛز شۄنٛگِتھ آسہِ، توجہ چھا سارنٕے؟ اگر نہٕ تٔمۍ سٕنٛز زندگی اسہِ یی سمجھ، اسہِ گژھِ نہٕ پننہِ فکرِ سۭتۍ کوٗشش کرٕنۍ سۄ زندگی سمجھنہٕ خٲطرٕ کینٛہہ۔ یِتھ پٲٹھۍ چھُ پروردگار عالمین قرآن مجید کٮ۪ن پٔتمٮ۪ن ولی کٲملن ہٕنٛدۍ ذکر 13 مقاماتن پٮ۪ٹھ کران، واقعہ ؤنۍ ؤنۍ۔ پتہٕ چھُ نبی علیہ الصلوۃ والسلام ہتہٕ واد حدیثن منٛز ذکر کران ولی کٲملن ہٕنٛز۔ تُلِو اتھ تھوٚد سٲری، تۄہہِ چھُ بوٚڑ نصیٖب۔ سبحان اللہ۔ تۄہہِ چھُ بوٚڑ نصیٖب، تۄہہِ چھو کٲنٛسہِ نتہٕ کٲنٛسہِ ولی کٲملس سۭتۍ نسبت۔ بے شک۔ تلہ کس کس؟ سارنٕے۔ کس کس؟ صرف گژھن نہٕ دلن منٛز تھاونہِ بدگُمٲنی اولیاء کاملین متعلق، ولین ہٕنٛزن کرامتن متعلق۔ تے دستگیر صٲب کتہِ ہیٚکہِ یہِ کٔرِتھ؟ فلٲنۍ ولی کتہِ ہیٚکہِ یہِ کٔرِتھ؟ پھر سمجھ لینا، جب بدگمانی رکھی تو پھر ولی سے آپ کوئی استمداد اور تعلق پیدا نہیں کر سکتا، کیونکہ اس کے لیے شرط ہے تمہارا دل صاف ہونا۔ تُل سا نوجوان اتھ تھوٚد، تُل اتھ تھوٚد۔ اوے چھِ لوٗکن باسان، اسہِ ما چھِ گٔمٕتۍ ولی کٲمِل ناراض؟ اسہِ ما چھُ علمدار ناراض گوٚمُت؟ مےٚ کُن چھا توجہ سارنٕے؟ تِمن لوٗکن ہٕنٛدِ خٲطرٕ چھُ مُفت مشور۔ تِم بیہن غسل کٔرِتھ، آبِ زمزم چٮ۪تھ علمدار سٕنٛدِس قدمن منٛز۔ پتہٕ ترٲوِن، کٔرِن ذِکِر، پتہٕ کٔرِن استخارٕ۔ استخارس منٛز ڈُبِن تِم پننٮ۪ن وجوٗدن منٛز۔ پھر انہیں نظر آئے گا کہ یتھ جماعتس چھا علمدار رٲضۍ کِنہٕ یتھ جماعتس چھُنہٕ علمدار رٲضۍ۔ سبحان اللہ، نعرۂ تکبیر، نعرۂ رسالت۔ تُلِو، تُلِو اَتھ تھوٚد۔ حیدری۔ تُلِو اَتھ تھوٚد سٲری۔ اوے چھُ یہِ بوٚڑ چیٖز۔ رٲضۍ آسنُک چھُ اَکُے مطلب آسان۔ اگر ژٕ کٲنٛسہِ ولی سٕنٛدِس دروازس پٮ۪ٹھ گژھان چھُکھ، اَمہِ مطلب گوٚو ژےٚ چھُے نہٕ سُہ ناراض، سُہ چھُے ژےٚ بُلاوان۔ مےٚ چھُ سہیل قادری پنُن اولاد۔ اگر أمِس مےٚ سۭتۍ ناراضگی آسہِ، یہِ دِیا مےٚ پنُن گرٕ دعوت؟ یہِ دِیا ییٚمِس ریاض قادریَس پنُن گرٕ دعوت؟ یہِ دِیا ییٚمِس مشتاق قادریَس پنُن گرٕ دعوت؟ یہِ دِیا ییٚمِس منظور صٲبس پنُن گرٕ دعوت؟ کیازِ؟ یُس ییٚمِس ناراض چھُ آسان، سُہ چھُنہٕ تٔمِس گرٕ اَنان بُلٲوِتھ۔ ییٚلہِ اَسہِ ولی کٲمِل رٲضۍ چھِ، تیٚلی چھِ أسۍ آسان سگن ہٕنٛدۍ پیٹھۍ، سگن ہٕنٛدۍ مانند ولی کٲملن ہٕنٛدٮ۪ن دروازن پٮ۪ٹھ دوان۔ سبحان اللہ۔ داتا علی ہجویری سٕنٛدِ پٮ۪ٹھٕ، بغداد کِس پیٖرس پٮ۪ٹھٕ، خواجہ معین الدین چشتیَس پٮ۪ٹھٕ، اشرف سمنانیَس پٮ۪ٹھٕ، أکِس أکِس ولی کٲمل سٕنٛدٮ۪ن اللہ اکبر ابوابن پٮ۪ٹھ چھِ یتھ جماعتس حٲضری آسان۔ بیٚیہِ یہِ تعلق آسان کہ یہ جماعت ایسی ہے کہ یہ سب سے زیادہ اولیاء کاملین کے عرس منانے والی جماعت ہے۔ سبحان اللہ، نعرۂ تکبیر، نعرۂ رسالت۔ تُلِو اَتھ تھوٚد سٲری۔ حیدری۔ تُلِو اَتھ تھوٚد سٲری۔ کاروان اسلامی۔ ہاتھ اٹھائیے۔ آپ چاہتے ہیں ادھر کی سرخ روئی اور ادھر کی سرخ روئی، ادھر کے فائدے اور ادھر کے فائدے چاہتے ہیں، تو ولیوں کے زیارتوں پہ آنا چھوڑنا نہیں، تعلق چھوڑنا نہیں۔ پروردگار کٔرِنو تۄہہِ ولی کٲملن ہُنٛد اللہ اکبر تعلق عطا۔ اللہ تعالیٰ کٔرِن تُہنٛدِ تعلقہٕ کہِ وجہ کِنۍ اَسہِ آز تمامن ہٕنٛدٮ۪ن گۄنہن مغفرت۔ آمین۔ تُلِو اَتھ تھوٚد سٲری نوجوانو، یہِ کتھ چھُس بہٕ ہر جلسس منٛز ونان، بلکہِ مےٚ وٲژ سٲرٕے زندگی یہِ کتھ ونان۔ سٲرٕے زندگی۔ پرٛٮ۪تھ دۄہ یِیو تۄہہِ نٔو نٔو جماعت مسجدِ منٛز۔ بے شک۔ نوٚو نوٚو مفتی سٹیجس پٮ۪ٹھ۔ بے شک۔ نوٚو نوٚو مولوی سٹیجس پٮ۪ٹھ۔ بے شک۔ توجہ چھا سارنٕے؟ توجہ چھا؟ تُلِو اَتھ تھوٚد سٲری۔ لیکن یُس اعتقاد تۄہہِ ترٛووہو 600 ؤریو پٮ۪ٹھ ولی کٲملو دِلن اندر، سبحان اللہ۔ یُتھ نہ سُہ اعتقاد ترٛٲیِو کینٛہہ۔ یُس طریٖقہٕ ولی کٲملو ترٛووہو، سُہ طریٖقہٕ ترٛٲیزیو نہٕ کینٛہہ۔ اَسہِ دِژ شاہ ہمدانن اوراد، یُتھ نہ یہِ ترٛٲیِو۔ اَسہِ دِژ کبریت شریف، یُتھ نہ یہِ ترٛٲیِو۔ اَسہِ دِتُکھ مولوٗد تہٕ عُرس، یُتھ نہ یہِ ترٛٲیِو۔ اَسہِ دِتِکھ ختمات المعظمات، یُتھ نہ یہِ ترٛٲیِو۔ اَوَے چھِ مولوی مفتی آز کھسان کۄمن؟ فیس بُکن۔ پتہٕ چھِ ونان، یَوَے اوسُس بہٕ بوزان أکِس مفتی سُنٛد، دَپان، ییٚمۍ کارٹوٗن نا، جسٹ کارٹوٗن، دینی کارٹوٗن، مجھے معاف کرنا، کارٹوٗن، ایسی باتیں کرتے ہیں۔ ونان، ییٚمۍ ہسا ختمِ شریف پوٚر، ییٚمۍ ختمِ شریف پوٚر، تٔمۍ ہسا کوٚر کفر، نعوذ باللہ، تٔمۍ کوٚر شرک۔ استغفر اللہ، استغفر اللہ۔ مطلب، ہاں۔ آ، میٲنۍ أکۍ عزیٖزن پوٚو مےٚ یہِ مسلہٕ پوٗرٕ یاد۔ دوٚپُن، سُہ اوس وَنان تَتھ منٛز، ییٚمۍ یہِ ختمِ شریف پوٚر، اگر سُہ نماز پَرِ، أمِس پَتہٕ چھےٚ نمازٕے یِوان۔ استغفر اللہ۔ أسۍ چھِنہٕ زٕہٕنۍ تہِ یِم مسلہٕ وَنان، لیکن کیٛازِ مےٚ چھِ سٲرسٕے زندگی یِمَے مسلہٕ ؤنۍمٕتۍ۔ سبحان اللہ۔ تِم چھِ اَسہِ مجبوٗر کران زورٕ یِم مسلہٕ وَننہٕ خٲطرٕ۔ بے شک۔ اَمہِ خٲطرٕ چھِنہ سٲنۍ نوجوان علماء، پٔرۍمٕتۍ لیکھمٕتۍ علماء، یِمن چھُو تُہۍ یِم جواب وَنان۔ لیکن چوٗنٛکہِ یہِ ٲسٕم ذِمہٕ دٲری، دیٖنی ذِمہٕ دٲری پنٛنیو کینٛژو عزیٖزو تھٲومٕژ، اس لیے دِمہٕ اَتھ أکِس کَتھِ جواب۔ ختمِ شریٖف چھُنہٕ نہ کوٚڑمُت احمد رضا خان صٲبن علیہ رحمن، نہ چھُ بیٚیہِ کُنہِ جماعتن کوٚڑمُت۔ ختمِ شریٖف تہٕ مولوٗد چھُ عرب و عجم یِوان پرنہٕ۔ سبحان اللہ۔ عرب و عجم یِوان پرنہٕ۔ بے شک۔ پروردگار سٕنٛدِ عظمتٕچ درٕے۔ یِم لُکھ سٲرسٕے زندگی چھِ ونان ختم چھُنہٕ جٲیز، تِم تہِ چھِ ختم پران۔ بے شک۔ سبحان اللہ۔ یِم لُکھ ونان تٲویٖز لاگٕنۍ چھِنہٕ جٲیز، اللہ تعالیٰ سٕنٛدِ درٕے تِم ساروی کھۄتہٕ زیادٕ انان۔ بے شک۔ پتہٕ چھِنہٕ تِم وۄنۍ سیٖنہٕ یوت پٮ۪ٹھ لاگان کینٛہہ، تِم چھِ انان تِمن پیٖرن نِش تٲویٖز، یِم تِمن ونان، کُلِس تھٲیزیو اکھ، کنہِ تل تھٲیزیو بیٛاکھ۔ سبحان اللہ۔ بیوٗٹھوٗ نہ کینٛہہ؟ بیوٗٹھوٗ نہ؟ نتہٕ چھِکھ ونان پتہٕ ہٕنۍ قبرِ منٛز ترٛٲیزیو بیٛاکھ۔ بوٗزتھ حض، تِمن تٲویٖزن پٮ۪ٹھ چھُ تِمن بھروسہٕ۔ ییٚمۍ لڑکن، ییٚمۍ مولوین یہِ ووٚن، تٔمی ووٚن اوترٕ أتھۍ تٲویٖزس پٮ۪ٹھ تہِ۔ مےٚ چھُ حسرت اتھ پٮ۪ٹھ۔ مولانا اشرف علی تھانوی صٲبُن چھُ ترجمہٕ قرآنِ شریٖفس کوٚرمُت۔ مےٚ کُن چھا توجہ؟ اعلیٰ حضرت نہِ ترجمہٕ کنز الایمان برونٛٹھ چھُ مےٚ سُے قرآنِ شریٖف وُچھمُت، یُس ترجمہٕ چھُ کوٚرمُت مولانا اشرف علی تھانوی صٲب۔ تتھ قرآن شریٖفس چھِ شروعس منٛز، وۄنۍ چھِ لاسٹس منٛز تتھ برابر 114 سورہ شریٖفن ہٕنٛدۍ الگ الگ تٲویٖز لیکھِتھ۔ بے شک۔ پتہٕ چھُ ییٚتہِ لیکھِتھ، اس تعویذ کو گھول کر پینے سے، گھول پانی میں ڈال کر، پانی میں گھول کر پینے سے کیا ہوتا ہے؟ بے خوابی کے لیے کون سا تعویذ ہے؟ کمر درد کے لیے کون سا ہے؟ سینہ درد کے لیے کون سا ہے؟ آنکھوں کے درد کے لیے کون سا ہے؟ آشوبِ چشم کے لیے کون سا ہے؟ مےٚ دیٖتو معٲفی امہِ خٲطرٕ۔ اگر تُہی چھِو ونان تٲویٖز چھُنہٕ جٲیز کینٛہہ، تیٚلہِ کیٛازِ چھُ تُہُنٛدُے حکیٖم الامت برابر 114 نقش لیکھان؟ سبحان اللہ۔ تیٚلہِ کیٛازِ چھُ تُہُنٛدی حکیٖم الامتن لیچھمٕژ تٲویٖزن تہٕ بیٚیہِ عملیاتن ہٕنٛز کِتاب اعمالِ قرآنی؟ اتھ کیٛاہ جواب چھُ؟ اتھ کیٛاہ جواب چھُ؟ یہِ چھُوا تُہۍ لیکھان پرن والٮ۪ن ہٕنٛدِ خٲطرٕ الگ، ونان ونن والٮ۪ن ہٕنٛدِ خٲطرٕ الگ؟ کیا بات ہے! لہذا میٲنۍ گُزٲرِش بوٗزِو، یُس یہِ وَنہِ، اچھا، پتہٕ اوس وَنان، اَتھ پٮ۪ٹھ چھُنہٕ کٕہٕنۍ حدیٖث، کٕہٕنۍ حدیٖث۔ نبی علیہ السلامس نِش آو اکھ صحابی، عرض کوٚرُن، دوٚپُن، مےٚ کُن چھا توجہ؟ ژیر گوٚو، اتھ چھُنہٕ کانٛہہ شک، مگر یِہُنٛد لول چھُ تُہنٛدِ ژیرٕ کھۄتہٕ معنی تھاوان۔ دوٚپنس، مےٚ حض چھِ گرِ شُرۍ۔ کٔژ شُرۍ؟ شُرۍ، واریاہ شُرۍ چھِ۔ تِمن نہ حض راتس نِندرا وِندرا یِوان کینٛہہ۔ یہِ کٔمۍ ووٚن؟ صحابین۔ کس ووٚنُن؟ ہے، تۄہہِ نہٕ مےٚ کُن توجہٕے۔ کس ووٚنُن؟ نبی تاجدار صلی اللہ علیہ وسلم۔ اتھ گژھِ نا جواب بدل کینٛہہ ونٕنۍ۔ مثال، اگر مےٚ نِش یی کانٛہہ نفر، مےٚ نہ حض نِندرِ یِوان، بہٕ دَپس زامُت دۄد کھیٚزِ، بہٕ دَپس ہٮ۪نٛدٕ وٮ۪نٛدٕ کھیٚزِ، مطلب، یِمو چیٖزو سۭتۍ چھِ نِندٕر یِوان۔ مگر نبی علیہ السلامن فرموو أمِس، کانٛہہ سُہ چیٖز یُس زن اسبابو منٛز آسہِ ہے نیٚبرٕ کنہِ کانٛہہ چیٖز، دَپٮ۪س یہِ کھےٚ۔ یِمو ہیٚچھنو یہِ دُعا۔ سُہ دُعا چھُکھ ژٕ دۄہے پران، اعوذ بکلمات اللہ التامات کلہا من شر۔ ہے شاباش۔ یہِ درٛاو یہِ صحابی، گرٕ ووت۔ أمۍ ووٚن پننٮ۪ن بچن، دوٚپنکھ، یہِ دُعا پٔرۍزیو شۄنٛگنہٕ وِزِ۔ کیٛاہ؟ یِمن یِمن أمۍ ووٚن یہِ دُعا پرُن، تِمن آیہِ نِندٕر راتس، خوٗب نِندٕر۔ مگر یِم نِکۍ نِکۍ ٲسۍ، کیٛاہ؟ تِمن آیہِ نہٕ نِندرٕے۔ تِم روٗدۍ راتس پیں پیں کران۔ صُبحس سوٗنٛچ أمۍ، بہٕ کیٛاہ کرٕ؟ یہِ اوس پوٚرمُت لیوٚکھمُت، أمۍ لیوٚکھ یہِ دُعا۔ کیٛاہ؟ ترٛوونکھ؟ صُبحس ووٚتھ یہِ تہٕ أمِس یِمن آیہِ راتس بیٚکہِ دۄہ نِندٕر۔ یہِ گوٚو حضوٗرس، کوٚرنس شُکریہ۔ دوٚپنس، مےٚ حض آیہِ سارنٕے بچن نِندٕر، ووٚنمَے حض زُو۔ دوٚپُس، مگر مسلہٕ حض چھُ، تُہۍ حض فرمایو مےٚ صرف پرناونُے یوت۔ تِمو منٛز حظ ٲسۍ أڑۍ واریاہ لۄکٕٹۍ، تِمن تہِ ٲس نہٕ نِندٕر یِوان۔ تِمو ہیوٚک نہٕ پٔرِتھ ؤرِتھ، مےٚ حظ ترٛوو لیکھِتھ تِمن نٲلۍ۔ سبحان اللہ۔ نبی علیہ السلام گوٚژھ تِمن فرماوُن کہِ اس لیے نہ چھُنہٕ جٲیز وٲیز، کِہیٖنۍ۔ یہِ کٔڑۍ زِ نٮ۪بر۔ یِمن کوٚرُکھ نہٕ منع ونع۔ کِہیٖنۍ۔ امی تل کوٚر ثٲبت استنباط، آو امی تل مسلہٕ کرنہٕ کہِ اگر پروردگار سُنٛد ناو آسہِ، سُہ باسہِ تہِ تعویٖذٕ، نٲلۍ ترٛاوُن چھُنہٕ گۄناہ وناہ، کِہیٖنۍ۔ مگر کینٛژو شرٲیطو سۭتۍ۔ بے شک۔ کینٛژو شرٲیطو سۭتۍ۔ وۄنۍ چھِ اَتھ پٮ۪ٹھ حدیث یِوان پیش کرنہٕ۔ کیٛاہ یِوان کرنہٕ؟ حدیث یِوان پیش کرنہٕ۔ کہِ أکِس صاحبس ہسا اوس تعویٖذ لٲگِتھ، تٔمِس ہسا ژوٚٹُکھ سُہ کَمہِ منٛز؟ ہاں، پتہٕ چھوٚکہس ہور، دوٚپس، نفع نۄقصان واتناوٕنۍ واجِنۍ ذات چھِ۔ یہِ چھُ بالکل صحیح حدیث، اتھ چھُنہٕ شکٕے کینٛہہ۔ مگر تٔمِس اوس لٲگِتھ تعویٖذ مُسلہٕ کِس ٹُکرس پٮ۪ٹھ، تتھ پٮ۪ٹھ اوس لیکھِتھ لات عزاتُک بُتن ہُنٛد ناو۔ پیغمبرن فرمونس، اس لیے یہِ واتناوِ نہٕ ژےٚ فٲیدٕ۔ بیٚیِس ٲس ترٛٲوِتھ چین، زنجیٖر، تٔمِس تہِ ژٔٹٕکھ سۄ۔ اَمیُک مطلب گوٚو، خۄداے سُنٛد ناو چھُ فٲیدٕ۔ اَوَے چھُ مشہوٗر واقعہ، ییٚلہِ أکۍ بادشاہن خط لیوٚکھ فاروق اعظمس، مےٚ چھُنہٕ کلہٕ دودٕے ژلان۔ ہاں، مےٚ چھُنہٕ ژلان۔ کلہٕ دودٕے۔ فاروق اعظمن سوٗزُس گفٹ یورٕ ٹوٗپۍ۔ سبحان اللہ۔ یا عمام، یا عمام۔ تٔمۍ ییٚلہِ لوگ، تٔمِس ژوٚل کلہٕ دود۔ سبحان اللہ۔ پتہٕ پرٛژھنس اکہِ دۄہ، دوٚپنس، ہے، یتھ منٛز کیٛاہ؟ دوٚپنس، اتھ منٛز اوس لیکھِتھ بسم اللہ الرحمن الرحیم۔ سبحان اللہ۔ گوٚو، أسۍ یِم کامہِ چھِ کران، یِم چھَنہٕ ہنٛگہٕ منٛگے۔ کِہیٖنۍ۔ یِم کتہِ چھِ درٛامژٕ؟ کِتابہٕ سُنتہٕ منٛز۔ اس لیے مت کھٔسۍتو فیس بُکس فتنہٕ تُلنہٕ خٲطرٕ۔ کِہیٖنۍ۔ أسۍ یتھ مسلکس پٮ۪ٹھ چھِ، یتھ طریٖقس پٮ۪ٹھ چھِ، أسۍ چھِ تٔتھۍ پٮ۪ٹھ۔ بے شک۔ تُہنٛدیو یِمو جبری حدیثو تہٕ جبری قرآن سۭتۍ گژھِ نہٕ اَسہِ۔ کِہیٖنۍ۔ أسۍ چھِ آستان یِنہٕ وٲلۍ، أسۍ روزو یِوان۔ بے شک۔ أسۍ چھِ تعویٖذ رٹن وٲلۍ تہٕ دِنہٕ وٲلۍ، أسۍ روزو۔ دِوان۔ أسۍ چھِ توٚبرُک کھٮ۪نہٕ وٲلۍ تہٕ کھیٛاوَن وٲلۍ، أسۍ روزو کھٮ۪وان تہٕ۔ پروردگارا، بوٗزِتھ تہِ عمل کرنُک توفیٖق۔ أسۍ چھِ ختم پرن وٲلۍ، أسۍ روزو پران تہٕ پرناوان۔ بلکہِ بہٕ وَنو، درود نجات پرن قیامتُک دۄہ سٲری پیغمبر تہِ۔ پروردگار عالمین، بوٗزِتھ تہِ عمل کرنُک توفیٖق۔ نواز پننہِ رحمت سۭتۍ، سٲنۍ دِل کر منور، معطر کر۔ پروردگارا، شبیر صٲبُن مِشن۔ آ، وُنہِ چھُ توٚتام ٹایم کِنہٕ ضروٗری چھُ کانفرنس ہُنٛد اعلان کرُن؟ آ۔ پروردگار عالمین، یِم تشریٖف تھٲوِتھ، یِم کرُکھ کامیاب۔ شبیر صٲبُن مِشن، بشیر صٲبُن مِشن، مشتاق صٲبُن مِشن، یِم ییٚتہِ علماء تشریٖف تھٲوِتھ، اسلم صٲبُن مِشن، تمامن ہُنٛد مِشن پروردگارا، یہِ کر کامیاب، یہِ کر کامیاب۔ آمین۔ وٕچھِو، آ؟ اورٕ چھِ منٛگان روٗدٕ خٲطرٕ، تُہۍ چھِو وَنان تاپہٕ خٲطرٕ۔ پروردگار عالمیٖنا، مُضِر اَبرٕ نِش آزاد۔ پروردگارا، مُضِر اَبرٕ نِش آزاد۔ سٲنۍ فصل تھاو سلامت، سٲنۍ فصل تھاو سلامت، سون مٮ۪وٕ تھاو سلامت، یہِ گام تھاوُن سلامت۔ پروردگارا، یِم مےٚ دوٗرِ دراز پٮ۪ٹھ آمٕتۍ دُعاو خٲطرٕ، پروردگارا، تٕہٕنٛدۍ خانہٕ آباد، تِہِنٛدۍ دِل کر منور، تِہِنٛدۍ دِل کر معطر۔ پروردگارا، تِہِنٛدۍ دِل کر معطر۔ عبدالرشید یُس بٮ۪مار چھُ، سن دارونُک، پروردگارا، تٔمِس بخش شفا۔ یِم ییٚتہِ، تِمن سارنٕے شفا، دادٮ۪ن دوا، غمن تہٕ قرضن دوٗری۔ تہٕ اکھ گُزٲرِش چھم یہِ، کٔژمہِ تٲریٖخ چھُ تۄہہِ سُہ پروگرام؟ 19 اگست چھُ جمعۃ المبارکہٕ کہِ دۄہ اَتہِ پروگرام، کیٛاہ وَنان تَتھ؟ آ، ژَلین۔ محترم اسلم صٲبنِس صدارتس منٛز تَتہِ۔ یِمو چھِ مےٚ تہِ دعوت کٔرمٕژ، تہٕ بہٕ تہِ کرٕ کوٗشِش انشاءاللہ خدمتس منٛز سپدنُک حٲضِر۔ تَتہِ چھِ بیٚیہِ باقٕے علماء کرام تہِ، تہٕ تمامن ہُنٛد گژھِ تشریٖف اَنُن انشاءاللہ الرحمن۔ کٔژمہِ تٲریٖخہٕ؟ آ، بیٚیہِ چھم بیٛاکھ ضروٗری گُزٲرِش، سۄ گٔے 4 سپٹمبر کہِ حوالہٕ۔ سبحان اللہ۔ 4 سپٹمبر چھو تۄہہِ پتہ، چھو نا؟ اہن حظ۔ تَمہِ دۄہ کیٛاہ چھِ؟ شاہ جیلان کانفرنس۔ تیٚلہِ أزکی پٮ۪ٹھَے کُس کُس کرِ تیٲری؟ سٲری۔ کُنُے زوٚن نہٕ یُن، گرِکۍ تہِ سۭتۍ اَنٕنۍ۔ انشاءاللہ۔ تیٚلہِ کُس کُس؟ سٲری حظ۔ انشاءاللہ تَمہِ دۄہ آسن بٔڑۍ بٔڑۍ دُنہِکۍ علماء کرام تَتہِ انشاءاللہ۔ کٔشیٖرِ ہِنٛدۍ یوت نہٕ کینٛہہ، کٔشیٖرِ ہِنٛدۍ گٔے أسۍ تہِ، بلکہِ پوٗرٕ دُنہِکۍ، بغدادٕکۍ انشاءاللہ۔ حتیٰ کہِ یِہُس چھِ اَسہِ انشاءاللہ الرحمن دعوت کٔرمٕژ بغداد کٮ۪ن سجاد نشیٖنن تہِ انشاءاللہ۔ اُمید چھِ انشاءاللہ الرحمن۔ بیٚیہِ چھِ متعدد تبرکاتن ہٕنٛز زیارت تہِ تَتہِ آسان۔ تھاوو یاد انشاءاللہ۔ انشاءاللہ۔ پنٕنۍ گرِکۍ ہٮ۪تھ، بچہِ ہٮ۪تھ، خاندارنہِ ہٮ۪تھ، یِم تہِ آسن تۄہہِ تِم ہٮ۪تھ أنو تشریٖف سٲری انشاءاللہ۔ انشاءاللہ۔ پروردگارا بوٗزِتھ عمل کرنُک توفیٖق، نواز پننہِ رحمت سۭتۍ، سٲنۍ دِل کر منور، سٲنۍ دِل کر معطر۔ پروردگارا یُس یتھ جماعتس منٛز شٲمِل تِمن سان۔ السلام علیکم ورحمۃ اللہ۔